السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأولين والآخرين، خاتم النبيين، العبد المؤيد، الرسول المسدد، المحمود الأحمد، المصطفى الأمجد، حبيب إله العالمين، طبيب نفوسنا وحبيب قلوبنا وشفيع ذنوبنا، اسمه في السماء أحمد وفي الأرضين أبي القاسم محمد. اللهم صل على محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المظلومين الغر الميامين. لعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الإمام باقر عليه الصلاة والسلام: ثلاثة درجات، ثلاثة كفارات، وثلاثة موبقات، وثلاثة منجيات. صلوات بر محمد. اللهم صل على محمد وآل محمد. لچھِ بوٚد کرور بوٚد شُکُر بیٚیہِ تہِ اَکہِ لَٹہِ پروردگارِ عالمس کُنتھ، حمد و ثنا پروردگارِ عالمس کُنتھ، ییٚمۍ اَسہِ بیٚیہِ توفیٖق دیُت، ییٚمۍ اَسہِ زندگی بیٚیہِ تہِ اَکہِ لَٹہِ اَسہِ دِژ، تاکہِ أسۍ کرو پروردگارِ عالم سٕنٛز عبادت۔ بس عزیزانِ محترم، یُس یہِ وٕنکیٚنَس موسم چھُ، یہِ چھُ موسمِ بہار۔ یہِ موسمِ بہار اگر أسۍ وٕچھان چھِ، زٔمیٖنہٕ خٲطرٕ چھُ یہِ موسمِ بہار۔ سٲرٕے زٔمیٖن چھِ بیٚیہِ زِندٕ گژھان۔ وَندَس منٛز ٲس یہِ اَکھ موٚمٕژ زٔمیٖن، مگر پروردگارِ عالمن ییٚمہِ ساتہٕ پنٕنۍ بارانِ رحمت اَتھ پٮ۪ٹھ نٲزِل کٔر، بیٚیہِ دیُتنَس حیات۔ وٕچھان چھُو تُہۍ یَتھ موسمِ بہارَس منٛز، یَتھ بالخصوٗص یِمَن نوروز کٮ۪ن ایامَن منٛز، یِم زَن ترٛےٚ رٮ۪تھ اَسہِ بہارٕکۍ ترٛےٚ رٮ۪تھ چھِ، وٕچھان چھُو زٔمیٖن گٔے سرسبز، کُلٮ۪ن درٛاو پَن، پوش ہیٚتِنۍ نیرٕنۍ، تمامن جاین دِژ زٔمیٖن چھِ پنٕنۍ خوٗبصوٗرتی دِوان، پنُن بہار ہاوان، تہٕ یِم زن مٔمٕتۍ ٲسۍ تِم گٔے بیٚیہِ زِندٕ۔ مگر یہِ اِنسان، آیا اثر چھا پٮ۪وان اَمہِ سۭتۍ کینٛہہ؟ ییٚمہِ ساتہٕ أسۍ یہِ زٔمیٖن وٕچھان چھِ اَتھ بہارس اندر، اثر چھُ ترٛاوان۔ تُہۍ چھِو وٕچھان دِلن کوٗتاہ خۄشحٲلی چھِ کران یہِ زٔمیٖن، یۄس یہِ زٔمیٖن سرسبز چھِ آسان، یِم باغات چھِ آسان پوشن منٛز ولنہٕ آمٕتۍ، یِم کُلۍ چھِ آسان سرسبز، کہِ اِنسان سُنٛد دِل چھُ خۄش گژھان یہِ وٕچھِتھ۔ واقعاً چھُ اکھ تٲثیٖر پٮ۪وان اِنسانس اندر۔ گویا اگر اکھ چیٖز زِندٕ گژھِ، اگر أکِس چیٖزس منٛز بہار یِیہِ، یہِ وٕچھتھٕے چھُ بیٚکِس دِلس منٛز کیٛاہ تٲثیٖر ترٛاوان۔ فرماوان امام علیہ الصلوۃ والسلام، "لکل شیء ربیع"، پرٛٮ۪تھ کُنہِ چیٖزس چھُ بہار۔ بس بہار چھُنہٕ فقط زٔمیٖن سٕے یوت کینٛہہ، کُلنٕے یوت کینٛہہ، پرٛٮ۪تھ کُنہِ چیٖزس چھِ بہار۔ یِتھ پٲٹھۍ مومن تہِ چھُ، أمِس مومنس تہِ چھُ بہار۔ بس أمِس مومنس تہِ گوٚژھ آسُن بہار۔ اما موسمِ بہار کُس چھُ أمِس مومن سٕنٛدِ خٲطرٕ؟ تِم تہِ چھِ ترٛےٚ رٮ۪تھ۔ تِمنٕے موسمِ بہارس منٛزٕے چھِ أسۍ وٕنکیٚنس زندگی کران۔ ماہِ رجب، ماہِ شعبان تہٕ ماہِ رمضان۔ یِم ترٛےٚ رٮ۪تھ، یہِ چھِ موسمِ بہار أمِس اِنسان سٕنٛدِ خٲطرٕ۔ یِم تہِ چیٖز موٚمٕتۍ آسن، تِم گژھن یِمن ترٛٮ۪ن رٮ۪تن زِندٕ۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚنس وٕچھان چھِ، ونٛدٕ کٮ۪ن ترٛٮ۪ن رٮ۪تن ٲس یہِ زٔمیٖن موٚمٕژ، مگر وۄنۍ آو بہار، گوٚو زِندٕ، پوش لٲگِن پھلٕنۍ۔ یِتھَے پٲٹھۍ چھُ اِنسانس تہِ یہِ دِل مران۔ اِنسانس تہِ چھِ تِم چیٖز برونٛٹھ کُن یِوان، یِم زن أمِس اِنسان سٕنٛدِس دِلس مۄردٕ چھِ کران۔ اما بہار تہِ چھُ اِنسانس ترٛےٚ رٮ۪تھ۔ ماہِ رجب، ماہِ شعبان تہٕ ماہِ رمضان۔ بس یِم ترٛےٚ رٮ۪تھ گژھن اَسہِ سٲنِس دِلس بہار اَنُن انشاءاللہ۔ کہِ پتہٕ گوٚژھ أمِس مومنس وُچھتٕے بیٚکہِ سُنٛد دِل خۄش کرُن، بیٚکہِ سٕنٛدِس دِلس گوٚژھ خۄشحٲلی گژھُن۔ ہے، تُہۍ وٕچھِو أمِس مومنہٕ سُنٛد اخلاق وٕچھِو، أمِس مومنہٕ سٕنٛز نٮ۪ماز وٕچھِو، أمِس مومنہٕ سُنٛد رفتار وٕچھِو، أمِس مومنہٕ سُنٛد کردار وٕچھِو، أمِس مومنہٕ سُنٛد وۄتھُن بِہُن وٕچھِو، أمۍ سُنٛد کھیوٚن چیوٚن وٕچھِو، أمۍ سُنٛد پٲکی وٕچھِو، یہِ گوٚو بہار۔ أتھۍ چھِ وَنان بہار۔ بس میانیو عزیزو، ماہِ رجب، ماہِ شعبان تہٕ ماہِ رمضانس منٛز گوٚژھ انسانس بہار یُن، اخلاقُک بہار، نمازِ ہُنٛد بہار، صفٲیی ہُنٛد بہار، پٲکی ہُنٛد بہار، عملن ہُنٛد بہار۔ ییٚمہِ ساتہٕ أمِس انسانس یہِ بہار یی، بس بیٛاکھ چھُ خۄش گژھان أمِس مومنس وٕچھِتھ۔ تٔمۍ سٕنٛدِس دِلس منٛز چھُ تاثیٖر پٮ۪وان۔ بس انشاءاللہ الرحمن، تُہۍ ٲسِو یتھ موسمِ بہارس منٛز اتھ پننٮ۪ن یِمن روحن آبیٲری کران، چھلان، نَیہِ سر تراوان اتھ منٛز آبِ حیات، تاکہِ خداوند تعالیٰ دِیو تۄہہِ تہِ بہار انشاءاللہ۔ فرماوان امام محمد باقر علیہ الصلوۃ والسلام۔ صل على محمد وآل محمد۔ ثلاثة درجات، ثلاثة كفارات، وثلاثة موبقات، وثلاثة منجيات۔ فرماوان امام محمد باقر علیہ الصلوۃ والسلام، ترٛےٚ چیٖز چھِ تِم یِم أمِس انسانس درجہٕ چھِ دِوان، مقام چھِ دِوان، تِم چھِ ترٛےٚ چیٖز۔ تہٕ ترٛےٚ چیٖز چھِ تِم یِم أمِس انسانس کفار چھِ بنان۔ اگر تِمن ترٛٮ۪ن کامٮ۪ن انجام دِیہِ، انسانس چھِ بنان کفار تِم، یعنی انسان سٕنٛدۍ گۄناہ چھِ نابوٗد گژھان تِمو ترٛیٚیو کامیو سۭتۍ۔ وثلاثة موبقات، تہٕ ترٛےٚ چیٖز چھِ تِم یِم أمِس انسانس بربٲدی چھِ کران، اگر تِمن ترٛٮ۪ن چیٖزن منٛز سُہ وسہِ۔ وثلاثة منجيات، تہٕ ترٛےٚ چیٖز چھِ تِم یِم أمِس انسانس نجات دِن، یِم أمِس انسانس ٲخرت کہِ عذاب نِش بچاون۔ اما بہٕ ہٮ۪کہٕ نہٕ یِم آز، ہٮ۪ککھ نہٕ بہٕ یِم سٲری بیان کٔرِتھ کِہیٖنۍ۔ انشاءاللہ ہر جمعہ آسو أسۍ یِم ترٛےٚ ترٛےٚ چیٖز بیان کران۔ یہِ چھُ اکھ سُہ حدیثہ اکھ، واقعاً اگر أسۍ اتھ پٮ۪ٹھ عمل کرو، سانٮ۪ن دِلن یی بہار۔ اما ثلاثة درجات، فقط ترٛےٚ چیٖز کرٕ بہٕ تِم گۄڈٕنِکِس خطبس منٛز بیان کہِ فرماوان امام محمد باقر علیہ الصلوۃ والسلام، ثلاثة درجات، ترٛےٚ چیٖز چھِ تِم یِم أمِس انسانس مقام چھِ عطا کران، یِم أمِس انسانس درجات چھِ عطا کران، عزت چھِ عطا کران، احترام چھِ عطا کران۔ تِم ترٛےٚ چیٖز کم چھِ؟ فرماوان، افشاء السلام واطعام الطعام والصلاة باللیل والناس ینام۔ تِم چھِ ترٛےٚ چیٖز۔ تِم ترٛےٚ چیٖز کیٛاہ چھِ؟ افشاء السلام، سلام کرٕنۍ۔ امام فرماوان، یِم أمِس انسانس درجہٕ دِن، یِم أمِس انسانس مقام دِن، احترام بخش پروردگار عالم أمِس انسانس ترٛٮ۪ن چیٖزن منٛز۔ فرماوان پوٗنٛژِم امام، یِمن ترٛٮ۪ن چیٖزن سۭتۍ روٗزِو متمسک، یہِ نہٕ یِمن ہُنٛد دامن ترٛٲیِو۔ افشاء السلام، سلام کرٕنۍ، سلام ٲسۍزیو کران۔ سلام کرنہٕ سۭتۍ چھُ پروردگار عالم أمِس انسانس عزت ہُراوان۔ سلام کرنہٕ سۭتۍ چھُ أمِس انسانس مقام بلند کران۔ کیازِ؟ سلام سوٗز خداین تہِ، سلام سوٗز ملائکو تہِ۔ کہِ یِتھ پٲٹھۍ تُہۍ پران چھِو بانگہِ برونٛہہ، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ صلوات۔ اللهم صل على محمد وآل محمد۔ سلام تہٕ درود سوٗز پروردگار عالمن ملائکو حضرت محمد صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ لہذا تُہۍ تہِ سوٗزِو سلام و درود۔ بیٚیہِ سوٗزِو اکھ أکِس پٮ۪ٹھ سلام۔ مومن کرِ مومنس سلام۔ کیازِ؟ یا رسول اللہ، أسۍ کیازِ کرو سلام؟ سلام کیٛاہ چھُ؟ أسۍ کیازِ کرو نہٕ ہیلو؟ کیازِ کرو نہٕ مثال؟ سلام کیازِ کرو؟ ہیلو چھُنہٕ کٕہٕنۍ دعا۔ ہیلو چھُنہٕ دعا۔ ہیلو گوٚو کُس چھُ؟ یہِ چھُنہٕ اخلاقو منٛز یِوان کینٛہہ، بلکہِ ہیلو گوٚو کُس چھُ؟ انگلشس منٛز چھُ اکھ انگلش اکھ وٲڈ اکھ۔ اما اسہِ مسلمانن یِمن ہُنٛد کلچر اسلٲمی کلچر چھُ، اسلٲمی بہتریٖن کلچر چھُ، دُنیاہس منٛز ہاوُن تہٕ باوُن لایق چھُ کہِ اتھ کلچرس منٛز چھُ ہر کلمہٕ، ہر ادب، اتھ منٛز چھُ دعا، اتھ منٛز چھُ ادب، اتھ منٛز چھِ نیکی۔ یہِ چھُنہٕ امہِ نِش خٲلی کِہیٖنۍ نہٕ۔ ہیلو ہیلوس منٛز چھُ کیٛاہ؟ فرماوان، اتھ منٛز یہِ چھِ اکھ نیکی خصلتو منٛز اکھ خصلت اکھ۔ اگر تُہۍ وٕچھوُن، ییٚمۍ سلام کٔر، تٔمِس چھُ وننہٕ یِوان، "وعلیک السلام۔" سلام ہُنٛد معنی گوٚو دعا۔ ییٚمۍ ژےٚ سلام کٔرٕے، تٔمِس دِ جواب۔ تٔمۍ کٔر چانہِ خٲطرٕ اکھ دعا اکھ۔ دعا کوٚرنَے، "سلام علیکم"، ژےٚ پٮ۪ٹھ ٲسِن سلامتی، یعنی خداوند تعالیٰ تھٲینَے صحت سلامت۔ یہِ چھُ اَمیُک معنی۔ سلام گٔے سلامت، چانہِ خٲطرٕ اکھ دعا کران، مگر ییٚمہِ ساتہٕ ژےٚ أمۍ اورَے ژےٚ دعا کوٚرنَے گۄڈٕ، ژےٚ تہِ چھُے أمِس یورٕ جواب دیُن دعا سۭتی، "وعلیک السلام۔" اما سلام چھِ ہیٚچھِنۍ۔ یہِ سلام آیہِ واریاہ ژھۄٹراونہٕ، بعضن جاین بنیو یہِ بجایہِ دعا بنیو بد دعا۔ سلام علیکم۔ ہاں؟ سلام علیکم بنووُکھ سم علیکم۔ سم علیکم، یہِ چھُنہٕ عربیَس منٛز صحیح کلمہٕ کینٛہہ۔ سم گوٚژھ نہٕ وَنُن۔ اگر کانٛہہ وَنہِ سم علیکم، تٔمِس گوٚژھ وَنُن وعلیک سم۔ سم کیٛاہ گوٚو؟ سم گوٚو ژےٚ پٮ۪ٹھ ٲسِن زہر۔ سم چھُ عربیَس منٛز وَننہٕ یِوان زہر۔ سم مطلب ہے ژےٚ پٮ۪ٹھ ٲسِن زہر۔ ژٕ کیٛاہ وَنہِ یَس وَنہِ وعلیک سم، ژےٚ پٮ۪ٹھ تہِ ٲسِن۔ ہاں؟ لہذا پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس وقتس منٛز یِم زن کفار، منافقین، مشرکین، ییٚمہِ ساتہٕ تِمو مسخر لوگ کرُن، تِم ٲسۍ پتہٕ ونان، "السلام علیکم۔" تِم ٲسۍ پتہٕ یِمن کلماتن پتہٕ رد و بدل کران۔ پیغمبر صٲبن ووٚنُکھ، یُس تۄہہِ ونیو "السلام علیکم"، تُہۍ ؤنِوس "وعلیک السلام"، ژےٚ پٮ۪ٹھ تہِ ٲسِن تیٚلہِ سُے زہر۔ اما مسلمان چھِنہٕ، تِہُنٛد قصد تہِ چھُنہٕ یہِ کینٛہہ۔ البتہ یِمن چھُنہٕ تگان وَنُن، ییٖژاہ چھِ فرق۔ بعضن چھُنہٕ، بہرحال، تِم چھِ جلدی جلدی کران۔ اَسہِ چھُنہ عادتھٕے یِمن ناوَن پتہٕ بیٛاکھ ناو۔ ہا، زینب آسان تہٕ زیبہٕ بنووُس۔ تہٕ یہِ زینب تہٕ یہِ زیبہٕ کتہِ آیہِ؟ فاطمہ تہٕ فاطے، یہِ کیٛاہ مثلاً؟ محمد قاسم تہٕ کاش، یہِ چھُ اَسہِ بہرحال، یہِ چھُ کُنہِ ساتہٕ کلچرس منٛز یِم چیٖز ؤتھۍ، یِم چھِ یِوان یِمن منٛز۔ مگر حقیٖقت چھِ یہِ کہِ ناو بدلیو۔ ناوس چھنہٕ قدر گژھان کِہیٖنۍ، ناوس چھِ بے قدری گژھان۔ اگر ناو چھُس محمد قاسم، محمد قاسم بُلاوُن۔ اگر زینب چھُس ناو، زینب بُلاوُن۔ کیٛازِ؟ ییٚمہِ ساتہٕ ژٕ وَنکھ زینب، امیر المومنین سُنٛد دِل چھُ خۄش گژھان کہِ میانہِ کورِ ہُنٛد ناو آو ہٮ۪نہٕ۔ فاطمہ زہرا سُنٛد ناو ہیٚیِو، ائمہ معصومین ہُنٛد ناو ہیٚیِو بہتریٖن اندازس منٛز۔ کیٛازِ یہِ چھُ اخلاقو منٛز اکھ اخلاق اکھ کہِ اگر أسۍ سُے ناو ہٮ۪مو یُس ناو أمِس تھاونہٕ آو۔ اے جناب، ژٕ کیٛازِ حض أمِس یِتھ پٲٹھۍ ناو تھاوان؟ جناب، یہِ چھُ احترام اتھ ناوس، کیٛازِ یہِ چھُ امام سُنٛد ناو، یہِ چھُ معصوم سُنٛد ناو، یہِ چھُ معصوم سٕنٛدِس فرزند سُنٛد ناو۔ مےٚ پزِ احترام تھاوُن اتھ ناوس۔ یہِ کٔمِس آو ناو تھاونہٕ، یہِ گوٚو پننہِ جایہِ۔ اما ناوس چھُ احترام تھاوُن۔ فاطمہ، فاطمہ چھُ ونُن، زینب چھُ زینب ؤنِوس، قاسم چھُ قاسم ؤنِوس، علی چھُ علی ؤنِوس، محمد چھُ محمد ؤنِوس۔ ہر أکِس ؤنِو پننہِ ناوٕ سۭتۍ بُلٲیوُن، یہِ چھُ بہتریٖن اندازس منٛز۔ وَلہٕ البتہ چُن وٕنکیٚنس چھِنہٕ اَڑٮ۪ن پَیی آسان، چھِنہ آسان کُنہِ ساتہٕ چیٚنٛدِ لیکھان، ہے فلٲنِس کیٛاہ سا، لیکھ سا یِہوٚے ناو، تٔمِس آسان حقیٖقت ناوٕے تہِ آسان پَتہ۔ ہتا وٕنکیٚنس چھِ نِکاحس منٛز تہِ ییٚلہِ ناو چھِ، دَپ سا أمِس کورِ کیٛاہ چھُ ناو؟ ہے لیکھ سا، لیکھ سا فاطہٕ۔ ہے یہِ کیٛاہ فاطہٕ؟ ناو وَنُس سا، ناو کیٛاہ چھُ؟ یہِ چھِ پَیی، وۄنۍ اگر نَے پَتہ آسہِ ہے۔ نہ، فاطمہ۔ یعنی وۄنۍ چھُنہٕ آسان حقیٖقت اصلی ناو پَتہٕے آسان، سُہ چھُ مٔشرومُت آسان۔ یہِ اوس اکھ شوہر اکھ، یہِ اوس خاندارنہِ ہمیشہِ وَنان، "ژٕ چھَکھ مےٚ جِگر۔" خاندار اوس ہمیشہِ وَنان خاندارنہِ، "ژٕ چھَکھ مےٚ جِگر، ژٕ چھَکھ مےٚ جِگر۔" ناو اوس أمِس بدل۔ پَتہٕ ووٚنُس یِمو باقیو، "تۄہہِ ژٕ کیٛاہ اوس أمِس وَنان جِگر، جِگر، جِگر؟" ہے، یہِ چھُنہ، بہرحال، یہِ چھِ مےٚ دِلس پسند، مےٚ چھُ سٮ۪ٹھاہ شوق، یہِ چھُ مےٚ دِلُک جِگر۔ دوٚپنَس، "ہتا، ناو آسُو وَنان؟" دوٚپُن، "ہتا، یہِ نا میٛانہِ خاندارنہِ ؤنِو، مےٚ نا چھُنہٕ اصلی ناو تُہُنٛد پتہ۔" وۄنۍ اوسُس مجبوٗر جِگر وننہٕ خٲطرٕ، حقیٖقت حض چھُ یی، یہِ نا تٔمِس پتہ لگہِ۔ گوٚو، وٕنکیٚنس چھُ تی حقیٖقی اصلی ناو گوٚو مٔشِتھ۔ یِم ناو اَسہِ پروردگار عالمن سانہِ خٲطرٕ کٔرۍ مشخص، یِم چھِ بابرکتٕکۍ ناو، یِم چھِ بابرکتٕکۍ ناو۔ انسان ییٚمہِ ساتہٕ أمِس مٲلِس ماجہِ بچہِ بدُنیا یِوان چھِ، یہِ کوٗتاہ تلاش تہٕ کوٗشِش کران أمِس عٲلمس، ہے جناب، بہتریٖن ناو کر أمۍ سٕنٛدِ خٲطرٕ۔ بہرحال، یہِ چھُ آسان ژھانٛڈان، پھِران ورق أمِس بہتریٖن ناو کرنہٕ خٲطرٕ، پتہٕ چھُس دِوان ناو، ناو چھُس دِوان۔ اگر ژےٚ ناو ژھانٛڈنہٕ خٲطرٕ یوٗت تلاش کوٚرُتھ، أمِس عٲلمس دِژٕس ییٖژاہ زحمت، أمۍ دیُتُے ژےٚ یہِ ژھٲنٛڈِتھ یہِ ناو، مگر ژٕ چھُکھا پتہٕ سُہ ناو تٔمِس کران کہِ سُہ چھُ کاکدن پٮ۪ٹھٕے یوت آسان؟ سُہ چھُ آسان کاکدس پٮ۪ٹھٕے یوت لیکھِتھ۔ مگر ییٚمہِ ساتہٕ تُہۍ بُلاوان چھِو نا، سُہ تَمہِ ناوٕ چھُو نہٕ تُہۍ بُلاوان کِہیٖنۍ نہٕ۔ نہ، میانیو عزیٖزو، ناوس کٔرِو قدر، یِم چھِو ناو ائمہ معصومیٖنن ہٕنٛدۍ ناو۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمہِ ساتہٕ میانہِ کورِ ہُنٛد ناو کانٛہہ مومن تھایہِ پننہِ کورِ، پروردگار عالم چھُ تٔمِس کورِ حفاظت کران۔ اگر کانٛہہ میون ناو تھایہِ پننِس فرزندس، پروردگار عالم چھُ تٔمِس امہِ ناو کہِ برکت سۭتۍ حفاظت کران۔ مگر أسۍ چھِنہٕ تِم تھاوٲنی تِم ناو پتہٕ، ناو تھاوہوس مگر بُلاوان چھِنہٕ کِہیٖنۍ۔ کوٗشِش تلاش کٔرِو، اما یہِ چھُ مٲلِس ماجہِ تامَتھ۔ ییٚلہِ مول موجی تٔمِس اصل پٲٹھۍ بُلایہِ، تیٚلہِ بُلاوان نیٚبرٕ کنہِ تہِ تِم۔ یہِ چھُ مول موجی پتہٕ تٔمِس پتہٕ اتھ ناوس پٮ۪ٹھ پتہٕ ژھۄٹراوان، کوٗشِش کران۔ یہِ چھُ گرٕ منٛزٕے شروٗع گژھان۔ یہِ چھُ واریاہ کم نیٚبرٕ۔ نہ، مول موج اگر دَپہِ، یِتھ پٲٹھۍ چھُ أمِس ناو، یِتھ پٲٹھۍ بُلٲیِو، پتہٕ روزِ تِتھَے پٲٹھۍ تٔمِس ناو۔ انشاءاللہ الرحمن، کوٗشِش کرو، تلاش کرو، یِمن ناون آسو احترام کران، تہٕ یہِ احترام چھُ ائمہ معصومیٖنن ہُنٛد احترام۔ بس سلام کرٕنۍ چھُ دعا۔ ژٕ چھُکھ أمۍ سٕنٛدِ خٲطرٕ دعا کران، یہِ کرِ چانہِ خٲطرٕ دعا۔ یہِ چھُ بہتریٖن خصالتو منٛز اکھ خصلت اکھ۔ نیک انسان ہٕنٛز خصلت سلام کرُن۔ بس میانیو عزیزو، ساروی کھۄتہٕ بوٚڑ چھُ اتھ منٛز تواضع۔ تواضع کیٛاہ گوٚو؟ تواضع دِمہٕ بہٕ مثال دۄن کُلٮ۪ن ہٕنٛز۔ اکھ چھُ مٮ۪وٕ کُل آسان، اکھ چھُنہٕ مٮ۪وٕ کُل آسان۔ یتھ نہٕ مٮ۪وٕ چھُ پٮ۪وان کِہیٖنۍ، تتھ چھِ أسۍ پھرٛٮ۪س ونان۔ تُہۍ وٕچھِو تَمیُک تھزر کوٗتاہ چھُ آسان، سُہ کوٗتاہ تھوٚد چھُ آسان۔ اما یُس یہِ مٮ۪وٕ کُل چھُ آسان، اتھ چھُ تواضع، ییٚلہِ اتھ مٮ۪وٕ چھُنہ پٮ۪وان۔ ہاں، یِم لنجہِ کیٛاہ چھِ؟ ہاں، یِم چھِ نرمان، چھا بۄن کُنُے، بۄن کُنُے چھا وسان؟ مگر اتھ چھَنہٕ گردن ہیوٚر کُن آسان کینٛہہ۔ نہ، یعنی یتھ مٮ۪وٕ چھُ، ییٚمِس آسان چھُ کینٛہہ لور، تٔمِس چھُ کلہٕ آسان ہمیشہِ بۄن کُنُے، تٔمِس چھُ تواضع آسان، اتھ ونان تواضع۔ تواضع گوٚژھ مومنس آسُن، اگر مومنس تواضع آسہِ، یہِ چھُنہٕ گردن کش کینٛہہ۔ گردن کش چھُ، سُہ چھُ پھرٛٮ۪س، ییٚمِس نہٕ مٮ۪وٕ چھُ کِہیٖنۍ تہٕ مگر آسمانس سۭتۍ چھُ دَپان چھُس کتھ کران۔ حقیٖقت کیٛاہ چھُس، پتہٕ ٲخرس کیٛاہ چھُس نیران نتیٖجہٕ؟ ہاں؟ بہرحال، سُہ چھُ ژٹنہٕ یِوان، سُہ چھُ زالنہٕ یِوان، ہاں؟ مگر ہُتھ چھُ ہمیشہِ یِوان ہر ؤری لول، بٮ۪مارِ نِش یِوان دوا چھکنہٕ، تمام چیٖز، ہاں؟ بہرحال، یتھ یُتھ تواضع آسہِ، یتھ یُتھ پھل آسہِ، تیُتھ چھُ تتھ محبت یِوان کرنہٕ، تیُتھ چھُ تتھ، امہِ نِش، یہِ چھِ اکھ مثال اکھ۔ بس تواضع، سلام چھُ اکھ تواضع، یِنہٕ تُہۍ سمجھِو، سلام چھُ اکھ غلٲمی اکھ، أمۍ سمجھ بہٕ خبر کُس بلاے تہٕ مثلاً أمۍ چھُ، یہِ چھُ مےٚ کھوژان، نہ۔ سلام چھُ تواضع، یہِ چھُ أمۍ سُنٛد اخلاقُک تواضع اکھ، أمِس منٛز چھُ اخلاق پروردگار عالمن دیُتمُت، یِہوٚے چھُ سلام یُس زن اَمہِ اخلاق منٛز درٛاے۔ یُس تہِ تۄہہِ سلام کریو، تٔمِس کٔرِو عزت و احترام۔ کیازِ؟ سُہ چھُ اکھ اخلاق مند اکھ انسان اکھ۔ یہِ چھُ اخلاقو منٛز۔ یُس نہٕ سلام کرِ، تٔمِس منٛز چھِ زٕ چیٖز آسان، یا چھُ تٔمِس منٛز تکبر آسان، تکبر آسان، ہے، بہٕ کیٛازِ کرٕ أمِس سلام؟ یہِ چھُ کیٛاہ اورٕ؟ تٔمِس چھُ تکبر، چھُنہٕ تٔمِس دِوان یہِ سلام کرنہٕ کِہیٖنۍ نہٕ۔ تکبر چھُ سُہ چیٖز ییٚمۍ زن شیطان خۄداے سٕنٛز بارگٲہی منٛز نٮ۪بر کوٚڑ۔ تکبر کوٚر، ہے، بہٕ چھُس نارس بنیومُت، آدم چھُ بنیومُت میٚژِ، مےٚ چھُ أمِس نِش زیادٕ فضیلت۔ خداوندِ تعالیٰ ہن دوٚپنس، ژٕ تہِ چھُکھ مےٚ بنومُت، آدم تہِ بنوو مےٚ۔ ژےٚ کٔرٕتھ میٲنۍ نافرمٲنی، ژےٚ کمہِ چیٖزُک تکبر چھُے؟ ژٕ چھُکھ ٲخٕر میون مخلوق، تہٕ کوٚڑُن پننہِ بارگٲہی منٛز نٮ۪بر۔ بس میانیو عزیزو، دوٚیِم، یُس نہٕ سلام کرِ، سُہ چھُ ادبہٕ نِش محروم۔ مےٚ ووٚن، سلام چھُ ادبو منٛز اکھ ادب اکھ۔ یُس نہٕ سلام کرِ، زٲنۍزیو، أمِس پٮ۪ٹھ زٲنۍزیو، یہِ چھُ ادبہٕ نِش محروم۔ یا چھُس تکبر، یا چھُ ادبہٕ نِش محروم۔ یعنی أمِس چھُنہٕ، یہِ چھُنہٕ آمُت ہیٚچھناونہٕ ادب۔ أمِس چھُنہٕ مٲلۍ ماجہِ ووٚنمُت، ژٕ ٲسۍ زِ سلام کران۔ لہذا چھُ ادبہٕ نِش، أمِس چھِ کمی، أمِس چھِ کُنہِ چیٖزٕچ کمی آسان۔ تہٕ توے چھُ یہِ ادبہٕ نِش محروم۔ یہِ گوٚو اکھ چیٖز۔ بس سلام چھُ أمِس اِنسانس مقام تہٕ عظمت عطا کران۔ دوٚیِم چیٖز، امام محمد باقر علیہ الصلوۃ والسلام فرماوان، اطعام الطعام، کھیٛاناوُن تہٕ چاناوُن۔ یُس انسان در راہِ خدا کھیٛانایہِ چانایہِ، مثلاً یتیٖمن، فقیٖرن، مستحقن، یِم زن کمزور آسن، ضعیف آسن، تِمن کھیٛانایہِ چانایہِ، پروردگار عالم چھُ أمِس انسانس، عطا کرن وٲلِس، کھیٛاناون وٲلِس عزت عطا کران، عزت بخشان، احترام بخشان، ملائکن منٛز احترام، مومنینن منٛز احترام، پروردگار عالمس نِش احترام۔ کیازِ کھیٛاناوُن چاناوُن چھُ خداے سٕنٛز کٲم، رزق دِنۍ چھِ خداے سٕنٛز کٲم۔ اما اگر بنٛدٕ کھیٛانایہِ چانایہِ کٲنٛسہِ خداے سٕنٛزِ وتہِ منٛز، تہٕ خداے سٕنٛز کٲم دِژٕن انجام، پروردگار عالم چھُ تٔمِس کیٛاہ؟ عزت و احترام، مقام عطا کران، درجات عطا کران۔ تہٕ سُہ چھُنہٕ پتھ کم آسان کینٛہہ۔ یہِ کٲم ٲس دِوان تمام پیغمبر انجام، پیغمبران الہی، یِم تہِ پیغمبران آیہِ۔ حضرت ابراہیم سُنٛد مشہوٗر تہٕ معروٗف واقعات کہِ سُہ اوس نہٕ شامس توٚتام غذا کھٮ۪وان یوٚتام نہٕ تٔمِس مہمان آسہِ ہے۔ یہِ کیٛاہ اوس؟ سُہ اوس یہِ کوٗشِش کران کہِ بہٕ گوٚژھُس، میانہِ گرِ گوٚژھ کانٛہہ کھیوٚن چیوٚن۔ یہِ اوس اکھ یہِ کہِ یُس پروردگار عالم، کیٛازِ سُہ کیٛازِ اوس مےٚ کھیٛاناوان چاناوان؟ اول چھُ کہِ دوٚپُن مےٚ چھُ أمۍ سۭتۍ برکت۔ دوٚیِم چھُ کہِ پروردگار عالمن چھُ یِتھِس انسانس عزت، احترام تہٕ مقام عطا کران، یُس تِمن اوس۔ بس میانیو عزیزو، اگر کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ گرِ کھیٛانٲیِتھ چانٲیِتھ، جِنس کٔرِن عطا، رقم کٔرِن عطا، واتنٲیِن تتھ جایہِ یُس زن واتناوان آسہِ یِمن مستحقن نِشن، تِمنٕے دِیِن، تِم واتناوان تور، جِنسٕے واتنٲیِن، نقدٕے واتنٲیِن، یہِ تہِ گوٚو تی۔ أزکِس زمانس منٛز چھُ بہتریٖن یہِ کہِ اگر یِہوٚے رقم یی واتناونہٕ یا جِنس یی واتناونہٕ کُنہِ کُنہِ ساتن، اگر خداے سٕنٛزِ وتہِ منٛز کھیٛانایہِ چانایہِ۔ یہِ چھُ سٮ۪ٹھاہ مُہِم کہِ اگر مہمان نوٲزی تہِ آسہِ، تَتھ منٛز مہمان نوٲزی، تَتھ منٛز تہِ چھِ کھیٛاناونٕے چاناونٕے۔ ییٚلہِ کہِ پروردگار عالمن مہمان دیُت پنُن مہمان قرار، بابرکت۔ دَپان یِم ٲسۍ ترٛےٚ مؤمن، یِمو قصد کوٚر أسۍ گژھو مدیٖنہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز۔ دَپان ییٚمہِ ساتہٕ سفر اوس واریاہ زیوٗٹھ، دَپان دۄہس ٲسۍ پکان، پتہٕ وٲتۍ شامس، وٲتۍ پتہٕ مدیٖنہٕ۔ پتہٕ دوٚپُکھ، وۄنۍ کتہِ روزو، کیازِ أسۍ چھِ بیٚکِس شہرٕ پٮ۪ٹھ آمٕتۍ، اَسہِ چھُنہٕ ییٚتہِ کٕہٕنۍ زانان۔ تہٕ دوٚپُکھ، سوائے أسۍ ہٮ۪کو دۄن گرن منٛز گٔژھِتھ، بیٚیہِ کوٚت گژھو؟ یا ہٮ۪کو مولائے کائنات سٕنٛدِس گرس منٛز گٔژھِتھ مہمان بٔنِتھ، کیازِ سُہ چھُنہٕ کٲنٛسہِ مہمانس واپس کڑان کِہیٖنۍ نہٕ۔ تہٕ بیٚیہِ چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد خانہ نبوت، سُہ تہِ چھُنہٕ کٲنٛسہِ خٲلی کڑان کِہیٖنۍ نہٕ۔ یہِ کینٛژھا آسٮ۪کھ تِم کرن عطا۔ بہرحال، یِمو ترٛیٚیو ووٚن، دوٚپُن، اَکہِ لٹہِ گژھو نہٕ أسۍ، أکسٕے گژھو نہٕ کینٛہہ۔ ترٛٮ۪نوَے گژھو نہٕ أسۍ پیغمبر صٲبُن گرٕ کِہیٖنۍ، کیازِ تٔمِس لگہِ زحمت، خبر آسیا نہ آسیا۔ گوٚو، أسۍ چھِ ترٛےٚ، ترٛٮ۪ن جاین گژھو۔ اَکہِ دۄہ بہٕ گژھٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد گرٕ، بہٕ بنہٕ تُہُنٛد مہمان۔ بیٚکہِ دۄہ بہٕ بنہٕ مولائے کائنات سُنٛد مہمان۔ بیٚکہِ دۄہ بہٕ بنہٕ خدا صٲبُن مہمان، بہٕ گژھٕ مسجد منٛز۔ بہٕ گژھٕ مسجد منٛز۔ بہرحال، گٔے ترٛٮ۪ن جاین، اکھ ژاو مسجد، بیٛاکھ گوٚو مولا سُنٛد گرٕ، بیٛاکھ گوٚو نبی کریم صلی اللہ علیہ وآلہ وسلم سُنٛد گرٕ۔ دپان صُبحٲے اوسُکھ تھوٚمُت وعدٕ، فلٲنۍ وقتس پٮ۪ٹھ سمکھو أسۍ أکسٕے جایہِ۔ دپان ییٚمہِ ساتہٕ صُبحٲے سمکھے، پتہٕ ٲسۍ یِم پانہٕ ؤنۍ کتھٕ کران، تہٕ تۄہہِ کِژھ مہمان نوٲزی آیو کرنہٕ؟ یُس زن پیغمبر صٲبس نِش اوس، دوٚپُن، ہا، مےٚ حظ دیُت پیغمبر صٲبن، دیُت مےٚ دۄد دیُتنم، بیٚیہِ دیُتنم ژوٚٹ دیُتنم، کھۄرمہٕ دیُتنم، فلٲنۍ چیٖز دیُتنم، الحمدللہ بہٕ گوٚوُس سیراب۔ یُس زن مولائے کائنات نِش اوس گوٚمُت مہمان بٔنِتھ، دوٚپُس، ژےٚ کیٛاہ کھیوٚتھ؟ دوٚپُن، مولاہن، تٔمۍ تہِ دیُت مےٚ دۄد دیُتنم، کھۄرمہٕ دیُتنم، وِشکہٕ ژوٚٹ دیُتنم، فلٲنۍ چیٖز دیُتنم، الحمدللہ بہٕ گوٚوُس سیراب۔ اما یُس مسجد منٛز اوس، تٔمِس ووٚنُکھ، ژےٚ کیٛاہ دیُتُے خۄدا صٲبن، ژےٚ خۄدا صٲبُن مہمان اوسُکھ؟ دوٚپنَس، مےٚ نہ دیُت، مےٚ نہ اوس نہٕ تَتہِ کھٮ۪نَس چٮ۪نَس کِہیٖنۍ۔ مےٚ نہ اوس نہٕ کٕہٕنۍ چیٖزٕے، مےٚ نہ کھیوٚو چیوٚو نہٕ کِہیٖنۍ۔ تۄہہِ اگر دۄد ہنا چھُو چوٚمُت، اگر تۄہہِ فلٲنۍ چیٖز چھُ کوٚرمُت، دوٚپنَس، بس خۄدا صٲبُن مہمان اوسُکھ ژٕ، ژےٚ چھُتھ نہ کِہیٖنۍ کھیوٚمُت۔ یِم ٲسۍ پانہٕ ؤنۍ گُفتگوٗ کران، چون پروردگارِ عالم چھُ سورُے کینٛہہ زانان۔ تٔمۍ سوٗز أمِس اَتھ جبرائیل امیٖن پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس۔ ون أمِس، دپُس، یُس میون مہمان اوس، یُس میون مہمان اوس، مےٚ کٔر تٔمِس ساروی کھۄتہٕ بہتریٖن مہمان نوٲزی۔ تعجب، اگر تُہۍ وٕچھِو، کہِ مےٚ کٔر تٔمِس بہتریٖن مہمان نوٲزی۔ مےٚ دوٚپ، أمِس کَمہِ چیٖزٕ سۭتۍ کَرٕ بہٕ مہمان نوٲزی؟ مےٚ باسیو یِہوٚے، یہِ چھُ راتَس فاقے تھاوُن۔ یہِ چھُ راتَس فاقے تھاوُن، یِہوٚے چھُ ساروی کھۄتہٕ بہتریٖن مہمان نوٲزی۔ پروردگارا، یہِ کۄس مہمان نوٲزی کہِ أمِس مِلیو نہٕ آبہٕ دام تہِ اَتہِ کِہیٖنۍ نہٕ؟ پروردگار عالم چھُ فرماوان، یۄس اَتھ بۄچھِ منٛز مےٚ فٲیدٕ تھوٚمُت چھُ، سُہ چھُنہٕ مےٚ کھٮ۪نَس منٛز فٲیدٕ تھوٚمُت۔ تَوَے چھُ ماہِ رمضان سانہِ خٲطرٕ، یۄس اَتھ منٛز بۄچھِ چھِ اَسہِ، یہِ چھُ أمِس اِنسانَس تیوٗتاہ فٲیدٕ واتناوان، سُہ فٲیدٕ چھُنہٕ کَتھ کھٮ۪نَس چٮ۪نَس منٛز۔ مےٚ کٔر بہتریٖن مہمان نوٲزی أمِس۔ بس میانیو عزیزو، پروردگار عالم چھُ زانان کہِ اگر اِنسان کینٛژھس ٹایمس کھیٚیہِ نہٕ کِہیٖنۍ نہٕ، یہِ کَمہِ کَمہِ بیمارِ نِش چھُ محفوٗظ روزان۔ کُنہِ کُنہِ ساتہٕ چھُ ڈاکٹر تہِ وَنان أمِس مٔریٖضس، دۄن دۄہن کھیٚیہِ زِ نہٕ کِہیٖنۍ نہٕ، دۄن دۄہن تھٲیزِ میادٕ خٲلی، تِکیازِ اَتھ میادس چھِ سٮ۪ٹھاہ تکلیٖف ووتمُت کھٮ۪وان کھٮ۪وان۔ پھلٲنۍ چیٖز کھیوٚمُت، پھلٲنۍ چیٖز چھُ کھیوٚمُت۔ یہِ چھُ پروردگار عالم سُنٛد یہِ میادٕ، تُہۍ تہِ وٕچھِو، تُہۍ کیٛاہ کیٛاہ چھُو اَتھ منٛز ترٛاوان۔ اَمِچ کٲم تہِ چھِ یِہوٚے، اَتھ منٛز چھِ شرٛپان، پَتہٕ چھِ أمِس اِنسانَس اٮ۪نرجی مِلان، مگر اَکہِ لَٹہِ گوٚژھ تھکھانہ تہِ مِلُن اَتھ۔ ہاں؟ پروردگار عالم بہتریٖن مہمان نوٲزی چھِ یِہوٚے، یہِ تھوٚو مےٚ صُبحَس تام فاقے، یہِ باسے مےٚ ساروی کھۄتہٕ بہتریٖن مہمان نوٲزی۔ بس تَمے ساتہٕ نبی کریم صلی اللہ علیہ وآلہ وسلم وَنان، فوائد، فٲیدٕ وَنان کہِ بۄچھِ ہوٚتُے روزنَس کوٗتاہ فٲیدٕ چھُ۔ یہِ نہٕ میانیو عزیزو تُہۍ پانے روٗزِو وۄنۍ بۄچھِ ہوٚتۍ ہر دۄہ تہٕ پَنُن پان کٔرِو کمزور۔ نہ، بلکہِ بہتریٖن بۄچھِ ہوٚت روزُن چھُ ماہِ رمضانَس منٛز۔ سُہ گوٚو ؤریَس منٛز اکھ رٮ۪تھ، بیٚیہِ تِم مستحباتٕکۍ دۄہ یِم اَسہِ رجب، شعبان، بیٚیہِ باقٕے دۄہَن منٛز چھِ، تِمَن دۄہَن ٲسۍزیو منٛزٕ منٛزٕ تھاوان روزٕ۔ اِنسانَس گوٚژھ یہِ مِلُن منٛزٕ تھکھ اَتھ میادَس، کیٛازِ واریاہ بٮ۪مارِ چھِ تِم یِم زَن اَمہِ بۄچھِ سۭتۍ چھِ کیٛاہ نابوٗد گژھان۔ بس عزیزانِ محترم، یہِ اوس دوٚیِم سُہ چیٖز، یُس چیٖز أمِس اِنسانَس مقام چھُ عطا کران۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو کھیٛاناوُن تہٕ چاناوُن۔ واقعاً اگر چھُے طاقت در راہِ خدا کھیٛانایہن چانایہن، اکھ بۄچھِ ہوٚت کوٚرتھن سیر، پروردگار عالم کری ژےٚ روزِ محشرس منٛز سیر تہٕ سیراب۔ مےٚ چھُ امہِ برونٛہہ تہِ ووٚنمُت، بہٕ روزٕ تہِ ونان تہٕ بار بار تہِ ونہٕ یی کہِ اگر کٲنٛسہِ حاجت چھُ، سُہ حاجت یُس حاجت أمِس سٮ۪ٹھاہ جانہٕ کھۄتہٕ ٹوٹھ چھُ آسان۔ میانیو عزیزو، مےٚ چھُ تۄہہِ ووٚنمُت، نیٖرِو در راہِ الہی، دِیِو کینٛژھا۔ ییٚمہِ ساتہٕ تُہۍ در راہِ الہی کینٛژھا دِیِو، پتہٕ کٔرِو دُعا۔ دِتھ کٔرِتھ دُعا۔ گۄڈٕ گوٚو دیُن، پتہٕ کٔرِو دُعا۔ اتھ دُعاہس منٛز چھُ تأثیٖر، پروردگار عالم چھُنہٕ تٔمۍ سُنٛد دُعا رد کران کینٛہہ۔ کینٛژھا کٔرِو یتیٖمس عطا، کینٛژھا کٔرِو مستحقس عطا۔ رۄپیہِ 10، رۄپیہِ 20 نہٕ کینٛہہ، ییٚمہِ سۭتۍ سُہ خۄشحال گژھِ۔ أزکِس زمانس منٛز رۄپین 5000 کیٛاہ یی؟ کم سے کم رۄپیس 10,000، رۄپیس 15,000، رۄپیس 20,000۔ کیٛازِ؟ ژےٚ چھُے حاجت۔ تمہِ پتہٕ تہِ چھُنہٕ ژےٚ یہِ، اگر تٔمِس دیُتُتھ، ژٕ دپکھ، بس، مےٚ دیُت تہٕ مےٚ درٛاو نہٕ حاجت، تمہِ پتہٕ تہِ چھُے امیُک اجر پروردگار عالمس نِش موجود روزِ محشرس منٛز۔ یہِ چھُنہٕ گژھان ضایع کینٛہہ، در راہِ الہی کانٛہہ چیٖز دیُن۔ اگر کٲنٛسہِ سٮ۪ٹھٕے حاجت آسہِ، سُہ کٔرِن خۄداے سٕنٛدِ وَتہِ منٛز کینٛژھا خرٕچ، تَمہِ پتہٕ کٔرِن دُعا۔ گۄڈٕ گوٚو خرٕچ، پتہٕ گوٚو دُعا۔ تُہۍ وٕچھِو اَتھ منٛز کوٗتاہ تٲثیٖر چھُ۔ اَتھ چھِ سٮ۪ٹھاہ تٲثیٖر میٛانیو عزیٖزو۔ بس ترٛیٚیِم چیٖز چھُ سُہ، بہرحال اَتھ منٛز چھُ اَکھ مسئلہ شرعی تہِ اَتھ منٛز مےٚ اوٚنمُت۔ وۄنۍ چھُ ماہِ رمضان یِنہٕ وول، اَتھ ماہِ رمضانَس منٛز چھِ کینٛہہ وَنان، جناب، اَسہِ حظ چھُنہٕ بَنان روزُنٕے روزدار۔ أسۍ حظ چھِ أکِس دۄہَس روزان، پَتہٕ نہ حظ چھِنہٕ ہٮ۪کان روٗزتھٕے۔ اَسہِ حظ چھُ پَتہٕ میٛادَس دود کَران، اَسہِ چھُ پَتہٕ میٛادٕ گرمان، بہرحال دوٚیمٮ۪ن کلماتَن منٛز کہِ أسۍ چھِنہٕ ہٮ۪کان دوٚیمہِ دۄہ پَتہٕ روٗزتھٕے۔ ہو، اِسلامَس منٛز چھُنہٕ جبر کینٛہہ۔ اگر ژٕ اَکہِ دۄہ روزدار روزکھ، ژےٚ چھے پَتہ دوٚیمہِ دۄہ ہٮ۪کہٕ نہٕ بہٕ روٗزِتھ کِہیٖنۍ نہٕ۔ ہو، مہ تھاو دوٚیمہِ دۄہ کِہیٖنۍ، دِ دوٚیمہِ دۄہ تھکھ۔ ہو، ترٛیٚیمہِ دۄہ تھاو روزٕ۔ ژوٗرمہِ دۄہ دِ تھکھ، پوٗنٛژمہِ دۄہ تھاو روزٕ۔ اگر ژٕ رٮ۪تس منٛز 15 دۄہ تہِ درکھ، کم سے کم 15 دۄہ دٔرِتھ، وۄنۍ چھِ ژےٚ 15 دۄہ قضا درٕنۍ۔ نہ حظ، یہِ چھُ وَنان، مےٚ دوٚر وۄنۍ اکھ دۄہ، مےٚ نہ چھُنہٕ بنان روزُنٕے۔ پتہٕ چھُنہٕ یہِ اکھ رٮ۪تھ اَنٛد ہٮ۪تھٕے درٕے۔ یا پٔتمہِ ؤری پٔتمہِ ؤری اوس نہٕ مےٚ بنان روزُنٕے، بہٕ کتہِ درٕے کِہیٖنۍ، مےٚ نَے چھُنہٕ بنان درُن۔ ہتا ژٕ وٕچھ تہٕ گۄڈٕ دیُتُم میادن دیُتُم اجازت کِنہٕ کِہیٖنۍ نہٕ؟ ژٕ کتھ چھُکھ پٔتمِس ؤریَس پٮ۪ٹھ حکوٗمت چلاوان؟ ژےٚ چھی گۄڈٕ روزُن، ییٚلہِ ژےٚ تکلیٖف واتی، تیٚلہِ چھی ژےٚ پتہٕ امہِ روزٕ نِش پتہٕ افطار کرُن، ژےٚ چھی نہٕ پتہٕ، ژٕ ہٮ۪ککھ نہٕ روزٕ تھٲوِتھ۔ گۄڈٕ چھُے ژےٚ ضروٗری ژےٚ تجرُبہٕ کرُن، گۄڈٕ چھُے ضروٗری ٹراے کرٕنۍ، بہٕ ہٮ۪کا روٗزِتھ کِنہٕ کِہیٖنۍ نہٕ۔ وۄنۍ اگر ہیوٚکُکھ نہٕ ژٕ اَکہِ دۄہ، اَکہِ دۄہ روٗزُکھ، مگر دوٚیمہِ دۄہ ہٮ۪ککھ نہٕ روٗزِتھ کِہیٖنۍ، ٹھیٖک، اَکہِ دۄہ تھاو روزٕ، دۄن دۄہن زن ہیوٚکُکھ نہٕ تھٲوِتھ، ترٛیٚیمہِ دۄہ تھاو روزٕ۔ ژٕ یِتہِ دۄہ ہٮ۪ککھ، تِتہِ دۄہ تھاو۔ معاف چھُے نہٕ، نہ نہ، معاف چھُنہٕ کِہیٖنۍ۔ حتیٰ تیوٗتاہ چھُ آمُت وننہٕ، أمِس یُس نہٕ روزٕ ہیٚکہِ تھٲیِتھ، ماہِ رمضانس منٛز تھٲیِن نہٕ روزٕ، اگر باسیوس تکلیٖف واتن، تھوڑا کھیٚیِن، تھوڑا کھیٚیِن، تھوڑا چیٚیِن، ییٚمہِ سۭتۍ سُہ تٔمِس تکلیٖف دوٗر گژھِ، تَمہِ پتہٕ روٗزِن بیٚیہِ تہِ روزدار۔ ولی امیُک معنی گوٚو نہٕ سُہ چھُ وۄنۍ صُبح پٮ۪ٹھ شام تام روزدار، اما پروردگار عالمس برونٛٹھ کُن دپہِ، خدایا، مےٚ مِلییا روزن ہُنٛد ثواب؟ أمِس یی وننہٕ، ژےٚ مِلیی پنٕنۍ روزن ہُنٛد ثواب، چون ژٕ اوسُے تکلیٖف، ژٕ ہیوٚکُتھ نہٕ روٗزِتھ۔ اما یِتھِس انسانس چھِ امیُک کفارٕ تہِ پتہٕ برُن، کیازِ ییٚمۍ کھیوٚو چیوٚو تٔمِس چھُنہٕ روزٕ دۄہ یِوان مُجرا۔ اما چون احترام تھاوُن ماہِ رمضانس منٛز، تیُتُے کھیوٚن ییٚمہِ سۭتۍ یہِ بچہِ۔ نہ یہِ کہِ دَپہِ، وَلہٕ مےٚ چھُ وۄنۍ ژھیٚٹرومُت، پتہٕ صُبح پٮ۪ٹھ شام تام آسہِ پتہٕ أتی سماوارسٕے پٮ۪ٹھ بِہِتھ، تہٕ تہِ گوٚژھ نہٕ گژھُن کِہیٖنۍ، کیازِ احترام چھُ ماہِ رمضانس تھاوُن۔ یہِ گوٚو دوٚیِم۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ ترٛیٚیِم چیٖز چھُ یہِ کہِ یِم زن أمِس انسانس درجہِ چھُ ہُراوان پروردگار عالم، سُہ گوٚو الصلاۃ باللیل۔ پوٗنٛژِم امام فرماوان، رٲتھ کیُتھ اگر ژٕ نٮ۪ماز پرکھ، رٲتھ کیُتھ، کمہِ ساتن؟ الناس ینام، لُکھ آسن تمہِ ساتہٕ شٔنگِتھ۔ لُکھ آسن شٔنگِتھ مگر ژٕ آسکھ بیدار۔ امہِ ساتہٕ چھِ خاص توجہ أمِس بندس کُنتھ۔ یِتھ پٲٹھۍ پروردگار عالم پننِس نبی کریم صلی اللہ علیہ وآلہ وسلمس کُن خطاب، یا ایھا المزمل قم اللیل الا قلیلا نصفہ او انقص منہ قلیلا۔ اے مزمل، مزمل چھِ ونان تٔمِس یۄس یہِ ژادر چھِ ولان، سردی ہُنٛد موقعہٕ آسہِ، یا سردی منٛزٕے چھُ انسان چھُنہٕ یژھان سردی منٛزٕے کمل ترٛاوٕنۍ، سُہ چھُنہٕ یژھان کانٛہہ سردی منٛزٕے لیف ترٛاوٕنۍ۔ یہِ چھُ یا ایھا المزمل، اے ژادر والن وول، قم اللیل، رٲتھ کیُتھ وۄتھ تھوٚد، رٲتھ کیُتھ وۄتھ تھوٚد، الا قلیلا، نہ نہ، راتس نہٕ کینٛہہ۔ ژٕ دپکھ، ول، وۄنۍ چھِ مےٚ شامچہِ 10 بجہِ پٮ۪ٹھ صُبحن تامتھ۔ نہ، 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 الا قلیلا، کمسٕے کالس، کمسٕے کالس۔ نصف، نصف، نصفہ، نصف شبہ۔ او انقص، نہ، نہ، امہِ کھۄتہٕ تہِ کمٕے۔ تُہۍ وٕچھِو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس خطاب پروردگار عالم سٕنٛدِ طرفہٕ۔ نہ، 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 امہِ کھۄتہٕ تہِ کمٕے۔ او انقص، اتھ تہِ کر کمٕے۔ نصف رات نہٕ کینٛہہ، اتھ تہِ کر کمٕے۔ اے، 1-2 گھنٹہٕ۔ منہ قلیلا، کرُس کم امہِ نِشن۔ پتہٕ کیٛاہ کرکھ؟ یعنی تھوٚد وۄتھ، کر میٲنۍ عبادت۔ گوٚو، اگر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم رٲتھ کیُتھ اوس وۄتھان 3-4 گھنٹن، ژٕ وۄتھ أڑسٕے گھنٹس، ژٕ وۄتھ 15 منٹن۔ یہِ چٲنۍ 15 منٹ چھِ خبر کتھ برابر۔ گوٚو، سُہ اوس پیغمبر، تٔمِس چھُ وظیفہٕ تی، تٔمِس چھُ بہرحال راتس دۄہس، تٔمِس چھُ خداوند تعالیٰ سُنٛد، تٔمِس چھُ الگٕے سُہ مقام پروردگار عالمن عطا کوٚرمُت۔ گوٚو، ژٕ وۄتھ أڑسٕے گھنٹس، ژٕ وۄتھ 15 منٹن، کر پروردگار عالم سٕنٛز عبادت رٲتھ کیُتھ۔ کیازِ اگر ژٕ رٲتھ کیُتھ زٕ رکعت نماز پرکھ، ژٕ وٕچھکھ امیُک لذت کوٗتاہ چھُ آسان۔ نیر اگر ژےٚ آسٮ۪تھ کُنہِ ساتہٕ یہِ احساس کوٚرمُت، سٲری آسن شٔنگِتھ، ژٕ آسکھ بیدار، بس زٕ رکعت نماز پر، پتہٕ وَن پروردگار عالمس، خدایا، بہٕ کیٛاہ چھُس یتھ دُنیاہس منٛز، مےٚ کُس قۭمتھ چھُ؟ وۄتھ، پر نماز زٕ رکعت، کر پروردگار عالم سٕنٛز عبادت۔ بس میانیو عزیزو، یہِ کری مقام عطا۔ پروردگار عالم فرمان، یُس مےٚ رٲتھ کیُتھ وۄتھِ، تٔمِس کرٕ بہٕ مقام عطا۔ مگر شیطان سٕنٛدِ حلول نِش کھوٗژۍ زِ، شیطان سٕنٛدِ حلول نِش کھوٗژۍ زِ۔ شیطان چھُ سٮ۪ٹھاہ حلول کران یِمن عبادت گُزارن۔ عبادت گُزار یِم زن چھِ، یِمن پزِ بیدار روزُن۔ یہِ چھُ سٮ۪ٹھاہ حلول کران۔ وقت چھُ واریاہ کم، کیازِ امہِ پتہٕ چھُ بیٛاکھ خطبہٕ، سُہ اوس مےٚ سٮ۪ٹھاہ مُہِم۔ دپان، یہِ اوس اکھ طالب علم اکھ، أمۍ لٲج نمازِ شب پرُن۔ نمازِ شب چھُ پران، شیطانن ہیوٚک نہٕ یہِ رُکٲیِتھ نمازِ شب نِشن۔ یِہوٚے شیطان آوُس برونٛٹھ کُنتھ، یِہوٚے شیطان آوُس برونٛٹھ کُنتھ۔ واہ واہ، ژٕ چھُکھ نمازِ شب پران، سٲری چھِ شٔنگِتھ۔ ہاں، یہِ دِلس ترٛوونس یہِ کیٛاہ؟ یہِ وسوس۔ باقٕے چھِ سٲری شٔنگِتھ۔ ژٕے یوت چھُکھ عبادت کران۔ یہِ چھُ شیطان سُنٛد اکھ وسوس اکھ۔ انسان چھُ سمجھان، یہِ چھُس بٕے سونٛچان۔ نہ، یہِ چھُ شیطان سُنٛد وسوس اکھ۔ ہاں، ژٕ چھُکھ شٔنگِتھ۔ کوٚرُن اُہُنٛد أمِس طالبہِ علمہِ سُنٛد دِل کوٚرُن خۄش۔ ہے، سٲری چھِ شٔنگِتھ، بہٕ چھُس عبادت کران۔ یعنی مےٚ چھُ خۄدایَن دیُتمُت یہِ توفیٖق۔ تَمہِ پتہٕ کیٛاہ کوٚرنَس؟ وۄنۍ کیٛاہ چھُس یژھان وۄنۍ یہِ نٮ۪ماز ترٛاوناوُن؟ دَپان چھُس، واے ژےٚ پٮ۪ٹھ، واے ژےٚ پٮ۪ٹھ۔ ژٕ چھُکھ دَپان سٲری چھِ شٔنگِتھ تہٕ بہٕ چھُس بیدار۔ ہاے، ژٕ چھُکھا ریا کران تیٚلہِ؟ ژٕ چھُکھ دِکھاوٹی کران؟ ژےٚ گوٚیا دِلس یہِ کہِ تکبر گوٚیا دِلس، یِم چھِ شٔنگِتھ تہٕ ژٕ چھُکھ ہُشارے؟ ہا؟ أمۍ طالب علمن ووٚن، وۄنۍ کیٛاہ فٲیدٕ آو تیٚلہِ میون یہِ؟ وۄنۍ روزُن شبس روزُن بیدار۔ ہے، مےٚ دِلس منٛز گوٚو یہِ تکبر، بہٕ چھُس نمازِ شب پران، سٲری چھِ شٔنگِتھ۔ ہے، امہِ کھۄتہٕ چھُ بہتر نہ پرُنُے۔ امہِ کھۄتہٕ چھُ بہتر نہ پرُنُے۔ ژھُننووُن ترٛاونٲیِتھ یہِ کیٛاہ؟ نمازِ شب۔ ژھُننووُن نمازِ شبٕے ترٛاونٲیِتھ۔ اتھ چھُنہ واریاہ أڑۍ، حالا بہرحال أڑۍ، مےٚ چھُنہٕ تران فِکرِ تِم کتہِ چھِ تِم درویش انان، تِم کتھٕ دپان چھُکھ، "ژٕ کیٛاہ چھُکھ، نماز شب چھُکھا پران؟" "ہے، اہن حظ، نماز چھُ۔" "ہے، توے چھِ مُشکلات۔ نماز شب اگر پران چھُکھ، توے چھِ مُشکلات۔ نماز شب مہ پر۔ ژٕ وٕچھ، نماز شب مہ پر۔" سُہ چھُ ونان، "ہے، مےٚ حظ ترٛوو نماز شب پرُن، واقعن حظ آے مےٚ فرق۔" چلو، وٕچھِو، تُہۍ وٕچھِو، اعتقاد کیٛاہ چھُ تہٕ ہُہ تہِ کپٲرۍ چھُ شیطان أمِس دِوان أمِس احساس کہِ نہ، ژےٚ آیی فرق۔ سُہ چھَنہٕ فرق آسان آمٕژ۔ تِم چھِ اتفاقی کینٛہہ چیٖز آسان۔ ہاں؟ دِوان أمِس ذہنس منٛز، وۄنۍ چھُ أمِس مسجد نِش کڑُن نٮ۪بر۔ یہِ چھُ مسجد منٛز نٮ۪ماز پرنہِ گژھان، وۄنۍ چھُ أمِس مسجد منٛز۔ گوٚو، گژھان چھُ کُنہِ ساتہٕ، مومِن مومِنس چھُ کُنہِ ساتہٕ گژھان پانہٕ ؤنۍ مُشکِل۔ گوٚو، أمۍ وٕچھ یہِ تَتہِ وۄنۍ یِہوٚے مسجد منٛز نٮ۪ماز پران، ییٚمہِ سۭتۍ مُشکِل گوٚژھ۔ ہے، ژٕ کیٛازِ نہ مسجد یِوان؟ ہاں، أمِس آسان شیطانن ووٚنمُت، یَتھ مسجد منٛز یُتھ نفرا آسہِ، ژےٚ کیٛاہ تَتہِ کَرُن تَتھ مسجد منٛز؟ ہے، تَلہ ہا، یِمن مسجدن منٛز اگر یِتھۍ شیطان آسان، ہتا تیٚلہِ کیٛاہ فٲیدٕ؟ مےٚ چھُنہٕ گژھان مسجدن منٛز۔ یہِ چھُ أمِس شیطانن حلول کران۔ ہتا یہِ چھُ مسجد منٛز، یہِ چھُ پانہٕ، ژےٚ کیٛاہ تٔمِس سۭتۍ کٲم؟ وۄنۍ ژٕ گژھ توتہِ مسجد منٛز، ژٕ پر نٮ۪ماز۔ ہُہ آسان نٮ۪ماز پران۔ ییٚمِس شیطان ونان، "ژٕ چھُکھ جان انسان، ژٕ چھُکھ اصل انسان۔" ہے، یِمن مسجدن منٛز چھا گژھُن آسان؟ اتے وٕچھ مےٚ پھلٲنۍ شراب، ہے، شراب خار حظ۔ سُہ اوس شراب چٮ۪وان، ییٚلہِ سُہ اَژِ اَتھ مسجد منٛز تہٕ تیٚلہِ کیٛاہ؟ اَتھ مسجد، سُہ آسان سُہ نیران تَمہِ مسجد منٛزٕے ژَلان۔ یہِ تہِ گوٚو شیطان سُنٛد اَکھ حلوٗل اَکھ۔ یہِ تہِ چھُ، یِتھ پٲٹھۍ تہِ چھُ شیطان ڈالان۔ میانیو عزیزو، شیطان سٕنٛدیو یِمو فریبو نِش، أمِس روٗزِو بیدار۔ یا یِتھَے پٲٹھۍ بیٛاکھ حلوٗل أمِس شیطان سُنٛد۔ یہِ ہَتہٕ بٔدۍ شیطان سٕنٛدۍ یِم وَتہٕ۔ مثال، یہِ نہٕ ہٮ۪کان نٮ۪مازِ یِتھٕے۔ ٹھیٖک، تُہۍ سمجھِو، ؤری کہِ وادن چھُ اوٗرۍ آسان کامہِ۔ وۄنۍ آو اتفاقاً أمِس اکھ جمعہ، یا مثلاً اکھ نٮ۪مازِ شامہ، مسجد تہِ چھس نزدیٖک، ہیٚکہِ ہا وۄنۍ نٮ۪ماز جماعتس گٔژھِتھ۔ یہِ چھِ ونان، ہتا ییٚلہِ نہٕ وۄنۍ ؤری وادن گوس تور، تہٕ وۄنۍ کیٛاہ گژھِ مےٚ ییٚمہِ اکہِ شبہٕ سۭتۍ تور گژھنہٕ سۭتۍ؟ ہتا بنہٕ آسان ؤری وادن چھِ 40، 45 جمعہ بنہٕ ہٮ۪کان، وۄنۍ کتھ گژھٕ بہٕ وۄنۍ آز أکِس جمعس، پتہٕ چھُ مےٚ بیٚیہِ گژھُن واپس۔ یہِ تہِ گوٚو شیطان سُنٛد حلوٗل۔ یہِ گوٚو شیطان سُنٛد حلوٗل۔ ولو اکُے جمعہ، یہِ اکھ جمعہ چھُ خبر کیٛاہ أمِس انسان سٕنٛدِ خٲطرٕ۔ اکھ جماعت چھِ خبر کیٛاہ أمِس مومن سٕنٛدِ خٲطرٕ، اگر أمِس فرصت مِلہِ۔ نہ، یہِ چھُ أمِس شیطان یِوان برونٛٹھ کُنتھ۔ ہتا وۄنۍ چھُکھ آسان ژٕ اوٗرۍ کارس تہٕ بارس، ولہٕ آز آیہِ اکھ جمعہ، وۄنۍ کیٛاہ گژھِ؟ ییٚلہِ عیٖد گٔے، وۄنۍ گژھِ یہِ تہِ۔ یہِ چھُ شیطان، یہِ چھُ شیطان سُنٛد حلوٗل۔ یِتھ پٲٹھۍ چھُ شیطان برونٛٹھ کُن یِوان۔ یِتھَے پٲٹھۍ ساسہٕ بٔدۍ عٲب چھِ آسان أمِس اِنسانَس پانَس منٛز، ساسہٕ بٔدۍ عٲب۔ وۄنۍ چھُ اَکھ عالمِ دیٖن آسان مِمبَرَس پٮ۪ٹھ مجلِس پَران، أمِس منٛز چھُ آسان اَکھ لۄکٹُے مۄکٹُے اَکھ عٲبا اَکھ۔ بہرحال، اِنسان چھُ آسان، یہِ چھُ بشر۔ أمِس چھُ یِوان شیطان برونٛٹھ کَنہِ، تَتھ ژےٚ چھیا پَتہ أمِس چھِ پھلٲنۍ عٲب۔ کیٛاہ بوزَکھ اُہُنٛد؟ وۄتھ تھوٚد، وۄتھ نیر تہٕ ژَل۔ اَتٮ۪ن تہِ چھُس أمۍ مِمبَر تَلہٕ کَڑان۔ کیٛازِ؟ شیطان چھُ دَپان، خبر یہِ نہٕ أمِس عالمِ دیٖن سُنٛد کانٛہہ حدیٖث بوزِ، أمِس گژھِ دِلس کیٛاہ؟ اثر۔ یہِ تَنہٕ پٮ۪ٹھٕچ محنت یۄس مےٚ کٔرمٕژ ٲس بناوان بناوان، یہِ نہٕ وۄنۍ عالمِ دیٖن پننہِ اَمہِ کلام سۭتۍ ژھٕنہِ یہِ سٲرٕے میٲنۍ محنت کۄلہِ۔ نہ، میانیو عزیٖزو، واقعاً شیطان چھُ حلوٗل کران۔ اَسہِ یی نہٕ سمجھی شیطان کِتھ پٲٹھۍ چھُ حلوٗل دِلس منٛز کران۔ شیطان سٕنٛدِ حلوٗل نِش بچٲیِو پنُن پان۔ یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ أمِس اِنسانس نابوٗد کٔرِتھ۔ بس میانیو عزیٖزو، اَسہِ پزِ شیطان سٕنٛدِ ییٚمہِ حلوٗل نِش دوٗر روزُن۔ نمازِ شب پرٕنۍ، پروردگار عالم سٕنٛز اطاعت کرٕنۍ، رٲتھ کیُتھ وۄتھُن، کرٕنۍ پروردگار عالمس پنٕنۍ گۄناہ ترٛاوٕنۍ پنٕنۍ پروردگار عالمس برونٛٹھ کُن۔ خدایا، امہِ برونٛہہ کہِ ژٕ کڑکھ مےٚ زُو، امہِ برونٛہہ کہِ ژٕ کرکھ مےٚ قبضِ روح، مےٚ چھِ وۄنۍ نم نم خطا کٔرمٕتۍ، مےٚ چھِ وۄنۍ نم نم گۄناہ کٔرمٕتۍ۔ پروردگارا، رٲتھ کیُتھ وٕنکیٚنس چھُکھ ژٕ تہٕ بہٕ، بخش تم تِم۔ بہٕ چھُسے اقرار کران، مےٚ کٔرۍ گۄناہ، مےٚ چھَنہٕ پتہ، وٕنکیٚنس چھُس زِندٕ، پتہ چھَنہٕ پگاہ کیٛاہ حالات آسن۔ یہِ چھُ وۄتھُن، یہِ چھُ ہر دۄہ پنُن پان اپڈیٹ کرُن۔ اپڈیٹ، یِتھ پٲٹھۍ آز حالا، وۄنۍ چھُنہٕ زیادٕ مثال، مےٚ یہِ سمجھانٕچ تہِ ضروٗرت کِہیٖنۍ، یہِ چھُ وٕنکیٚس عربُک زمانہٕ کینٛہہ۔ آز چھُ یہِ علمُک دور، آز چھُ کمپیوٗٹرٕے دور، آز چھُ موبایلہِ ہُنٛد دور۔ ییٚلہِ موبایل چھُنہٕ مانان پکُنُے برونٛٹھ کُن، دپان اتھ چھِ وایرس ژامٕتۍ، اتھ چھِ یِم اورٕ یورٕ، اتھ چھُ گۄبٮ۪ر گوٚمُت۔ وۄنۍ کیٛاہ کرٕ کٲم؟ یہِ کرُن اپڈیٹ، یہِ کرُن شیہرُن، اتھ کڑ یہِ أنٛدرٕ نٮ۪بر۔ ییٚمہِ ساتہٕ سُہ کڑان چھِ یِم سٲری وایرس نٮ۪بر، دود چھُس نٮ۪بر کڑان، گۄبٮ۪ر چھُس کڑان نٮ۪بر، یہِ چھُ لۄتان، یہِ چھُ پتہٕ بیٚیہِ پکان۔ وۄنۍ یہِ موبایل یِوان تۄہے برونٛٹھ کَنہِ چھُو، ہا؟ یہِ گٔے موبایلَس منٛز حالات۔ اِنسانَس تہِ چھِ یِمَے حالات۔ ییٚلہِ گۄناہ، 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 گۄناہ کٔرِتھ، سُہ آسو پَتہٕ گۄناہ کوٚرُن، استغفار کوٚرُن، یہِ کِہیٖنۍ چھُ گۄبان۔ تیُتھ چھُ گۄبان، یہِ چھُ نٮ۪ماز جماعت تہِ ترٛاوان۔ تیُتھ چھُ گۄبان، یہِ چھُ جمعہ تہِ ترٛاوان۔ تیُتھ چھُ گۄبان، یہِ چھُ حسینیت تہِ ترٛاوان۔ تیُتھ چھُ گۄبان، یہِ چھُنہٕ وۄنۍ اصلاً اوکُن گژھٲنی، گویا زَن مُسلمانٕے چھُ۔ تیُتھ چھُ گۄبیومُت آسان۔ شیطان چھُ دَپان، یِمنٕے اپڈیٹ کَرِ پَنُن پان۔ اگر أمۍ اپڈیٹ کوٚر، یہِ گژھِ بیٚیہِ، یہِ گژھِ یِمن محفلن منٛز، یہِ بوزِ قرآن، یہِ بوزِ حدیث، یہِ بوزِ تِم رِوایت، یِم زن أمِس اِنسانس بہار چھِ دِوان۔ میانیو عزیزو، واللہ، یِم چھِ تِم ترٛےٚ رٮ۪تھ، یِمن ترٛٮ۪ن رٮ۪تن منٛز کرو أسۍ پنُن پان اپڈیٹ۔ یِمن ترٛٮ۪ن رٮ۪تن منٛز أسۍ انو پننٮ۪ن دِلن بہار، یِم زن غٲفِل چھِ یا اگر مُمٕتۍ چھِ۔ یِمن ترٛٮ۪ن رٮ۪تن منٛز ماہِ رجب سُہ تہِ درٛاو، پتہ چھنہٕ، خدایس کرو دعا، آیندٕ ماہِ رجب تہِ گوٚژھ نصیٖب آسُن انشاءاللہ۔ ماہِ شعبانس منٛز چھُ یُس دۄہ وُنہِ مِلیو، واللہ چھو غنیمت، یُس دۄہ گوٚو، گوٚو، سُہ یی نہٕ وۄنۍ واپس، سُہ مۄکلیو۔ بیٚیہِ چھُ ماہِ رمضان، دعا کٔرِو پروردگارِ عالمس، خدایا، اسہِ دِتہٕ نم یِم ماہِ مغفرتٕکۍ رٮ۪تھ، اسہِ کرن نصیٖب پروردگارا، اسہِ چھُ نیرُن چانہِ وتہِ بیٚیہِ واپسٕے، مگر تِتھ پٲٹھۍ نیٖزِ اسہِ، اسہِ گوٚژھ آسٕنۍ پاک تہٕ پاکیٖزٕ گٔمٕتۍ انشاءاللہ۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن له۔ عزیزانِ محترم، یِتھ پٲٹھۍ اَسہِ اکھ زٕ جمعہ برونٛٹھ، چون اَتھ ٲسۍ کینٛہہ مُناسِبات یِوان، اَسہِ اوس پٮ۪وان تَتھ پٮ۪ٹھ ضروٗری کینٛہہ نَتہٕ کینٛہہ عرض کَرُن۔ قوا انفسکم و اہلیکم نارا، یۄس آیہِ مُبارک قرآنِ مجیدس منٛز پروردگارِ عالمن یہِ سوٗزمُت چھُ، پَنُن پان بچاو، پَنُن اہل و عیال بچاو۔ یہِ چھِ سٮ۪ٹھاہ سانہِ خٲطرٕ نجات دِنہٕ واجیٚنۍ آیہِ مُبارک۔ اَسہِ ووٚن اوٚتامَتھ کہِ أکِس بَچَس کِتھ پٲٹھۍ کَرو أسۍ کوٗشِش تربیت دِنٕچ، تاکہِ یہِ بَچہٕ گوٚژھ سانہِ خٲطرٕ اَکھ بہتریٖن الگوٗ تہٕ نموٗنہٕ بَنُن، کوٗشِش کَرُن، تلاش کَرُن۔ کیٛازِ اَکھ تربیتُک اَکھ بود چھُ پَنُن گَرٕ، بیٛاکھ چھُ ماحول، بیٛاکھ چھُ اُستاد۔ یہِ چھُ اَسہِ اَمہِ برٛونٛہہ ووٚنمُت۔ اما یہِ تربیت یُس زَن چھُ، یہِ چھِ أسۍ برٛونٛٹھ کُن پَکناوان موضوع۔ تربیت چھُ دۄیہِ قٕسمہِ یِوان کرنہٕ، اَکھ چھُ آسان گُفتاری، بیٛاکھ چھُ آسان عملی۔ گُفتار گوٚو یعنی زبانہِ سۭتۍ تربیت دِنۍ۔ مثلاً یِتھ پٲٹھۍ قرآنِ مجیدس منٛز پروردگارِ عالمن چھُ فرمومُت کہِ حضرت لقمان پننِس فرزندس ونان، یا بنی لا تشرک باللہ، اے میانہِ فرزند، خدایس ما شہراو شریٖک، تٔمِس ما دِ شریٖک قرار، ان الشرک لظلم عظیم، تِکیازِ شرک چھُ اکھ بوٚڑ بار اکھ ظُلم اکھ۔ پتہٕ چھُس بیٚکِس آیہِ مُبارکس منٛز فرماوان، یا بنی اقم الصلاۃ، اے میانہِ گوٚبرٕ، چھُ لقمان ونان پننِس فرزندس، اے میانہِ گوٚبرٕ، پروردگارِ عالم سٕنٛز نٮ۪ماز تھاو قٲیِم، یہِ روٗزِ ہمیشہِ نٮ۪ماز پران۔ وامر بالمعروف، بیٚیہِ کٔرۍزِ کیٛاہ؟ امر بالمعروف و نہی از منکر۔ واصبر علی ما اصابک، اگر ژےٚ مُشکِلات یِنَے دُنیاہَس منٛز، تَتھ پٮ۪ٹھ کٔرۍزِ صبر، کیٛازِ مُشکِلات چھِ یِنہٕ وٲلۍ۔ ییٚمِس صبر ختم گوٚو، سُہ چھُ گژھان تٔتھۍ سۭتۍ، سُہ چھُ تٔمِس مُشکِل چھُ، یعنی سُہ مُشکِل چھُ تٔمِس نابوٗد کران۔ اگر صبر کرکھ، مُشکِل گژھِ ختم، ژٕ روزکھ پننہِ جایہِ کامیاب۔ تَمہِ پتہٕ چھُس بیٚکِس آیہِ مُبارکس منٛز فرماوان، یہِ چھُ پروردگارِ عالمن یِم نصیحت انِمٕژ حضرت لقمان سٕنٛز قرآنِ مجیدس منٛز، یا بنی انہا ان تک مثقال حبۃ، اے میانہِ فرزند، اگر ژٕ کانٛہہ نیک کٲم انجام دِکھ مثقالس برابر، حبہ، حبہ چھِ ونان دانہٕ، دانہٕ، من خردل، خردل چھِ ونان آسُر۔ یِتھ پٲٹھۍ آسُر چھُنہ سُہ آسان، یا مثلاً گۄگجہِ بیول چھُ آسان، یا یہِ چھُ آسان، تِلہٕ گۄگُل بیول چھُ آسان، سُہ کوٗتاہ لۄکُٹ چھُ سُہ آسان، تَتھ چھِ وَنان خردل، یعنی واریاہ اَکھ سیٚکہِ پھٔلِس برابر۔ اگر ژٕ یِژھ کٲم آسٮ۪کھ انجام دِژمٕژ دُنیاہَس منٛز، یعنی یوٗتاہ اَکھ لۄکُٹ اَکھ کٲم، فتکن فی الصخرة، پتہٕ آسہِ کَنہِ منٛز یہِ کُنہِ جایہِ، کَنہِ منٛز تہِ اگر روٗزمُت آسہِ، او فی السماء، یا آسمان کِس کُنہِ کوٗنَس منٛز آسہِ، او فی الارض، یا زٔمیٖن کِس کُنہِ کوٗنَس منٛز آسہِ، یأت بها اللہ، یأت، اَنہِ پروردگار عالم اَتھ نیکی یُس خردلس برابر آسہِ، بها اللہ، خداوند تعالیٰ اَنہِ کَمہِ دۄہ؟ روزِ محشرُک دۄہ۔ روزِ محشرُک دۄہ اَنی اَتھ نیکی، اَنی برونٛٹھ کُن۔ ان اللہ لطیف خبیر، پروردگار عالم چھُ لطیف، بیٚیہِ چھُ خبیر، خبردار، تٔمِس چھِ پتہ کُس کیٛاہ چھُ کران۔ خبیر گوٚو خبردار، سُہ چھُ زانان کُس کیٛاہ چھُ کران، کُس میون بندٕ کیٛاہ چھُ کران، فکر کیٛاہ چھس، ذکر کیٛاہ چھس، دِلس منٛز کیٛاہ چھُس، عمل کیٛاہ چھس۔ بہرحال، ژےٚ تہٕ مےٚ چھَنہٕ پتہ دِلس منٛز کیٛاہ چھِ، فکرِ منٛز کیٛاہ چھِ، اَسہِ چھُ فقط ظٲہرٕے یوت پتہ ہُہ کیٛاہ چھُ کران۔ مگر پروردگار عالم چھُ ونان، مےٚ چھِ أہنٛز فکر تہِ پتہ، مےٚ چھِ أہنٛد دِلس منٛز کیٛاہ چھُ أمِس، سٲرٕے نیت تہِ چھِ مےٚ پتہ۔ یہِ اَنو بہٕ پگاہ روزِ محشرس منٛز برونٛٹھ کُنتھ۔ تُہۍ وٕچھِو پگاہ پننیو أچھو یِم اعمال۔ یہِ چھُو تُہۍ وٕچھان، اَسہِ چھُ اردو اکھ، بہرحال، محاورہ اکھ ووٚنمُت، نیکی کر دریا میں ڈال۔ تَمیُک مُراد کیٛاہ چھُ؟ یعنی اگر ژےٚ کانٛہہ نیکی کٔرٕتھ، ترٛاوُن دٔریاوَس منٛز، تَتھ گوٚژھ دٔریاو نیُن پانَس سۭتۍ اوٗرۍ بۄن۔ ٲخٕر تہِ گژھِ نہٕ یہِ ضایع کِہیٖنۍ نہٕ، سُہ لَگہِ أکِس نَتہٕ أکِس جایہِ۔ مُراد کیٛاہ چھُ؟ اگر ژےٚ نیکی کٔرٕتھ، یہِ مہ تھاو ژٕ صندوٗقَس منٛز۔ کیٛازِ؟ یعنی چون مُراد چھُ یہِ کہِ اگر مےٚ ییٚمِس نیکی کٔر، پَتہٕ چھُکھ ژٕ آسان یہِ تھاوان، وۄنۍ گوٚژھ مےٚ یہِ تہِ نیکی کَرُن۔ اگر مےٚ أمِس مدد کوٚر، یہِ تہِ گوٚژھ مےٚ مدد کَرُن۔ اگر مےٚ أمِس کُنہِ قٕسمُک مدد کوٚر، وۄنۍ گوٚژھ مےٚ غلام آسُن، وۄنۍ گوٚژھ مےٚ پگاہ سلام کَرُن، وۄنۍ گوٚژھ مےٚ احترام۔ نہ، نیکی کر دریا میں ڈال، نیکی کٔرٕتھ ترٛاو دٔریاوَس منٛز۔ سُہ گوٚژھ تَتھ دٔریاوَس واپَس یُن، ییٚمہِ ساتہٕ ژٕ گژھکھ دٔریاوَس منٛگنہِ، تَتہِ گوٚژھ نہٕ آسُن کِہیٖنۍ نہٕ، بلکہِ سُہ گوٚژھ آسُن ژٕ کَتہِ؟ روزِ محشرُک دۄہ وٕچھُکھ ژٕ اَمیُک اجر۔ نیکی چھُ تیُتھ چیٖز اکھ، یہِ گوٚژھ ٲخرت خٲطرٕ تھاوُن۔ یہِ گوٚژھ نہٕ أتی، بدلہٕ چھُنہٕ آسان، نیکی چھُنہٕ آسان بدلہٕ۔ آ، پتہٕ چھُ آسان اِنسانس توقع۔ توقع چھُ اصل چیٖز۔ ہمسایس چھُ ہمسایس پٮ۪ٹھ توقع آسان، بٲیِس چھُ بٲیِس پٮ۪ٹھ توقع آسان، مومنس چھُ مومنس پٮ۪ٹھ توقع آسان۔ بہرحال، مومن چھُ نیکی یہِ کران، سُہ چھُنہٕ پتہٕ اورٕ شر کران کینٛہہ۔ نیکی گوٚژھ بدلہٕ آسُن نیکی، هل جزاء الإحسان إلا الإحسان۔ بس ییٚتٮ۪ن چھُ فرماوان پروردگار عالم گفتاری، یعنی زبانہِ سۭتۍ اوس حضرت لقمان ونان پننِس فرزندس، گوٚبرا، یہِ کٲم دِ انجام، ہۄ کٲم دِ انجام، یہِ کٲم دِ انجام۔ اتھ چھِ ونان گفتٲری تربیت۔ یِتھ پٲٹھۍ أسۍ چھِ ونان بچس، "ہا گوٚبرا، فلٲنۍ جایہِ نہ گٔژھۍ زِ نہٕ، ہا، فلٲنۍ جایہِ چھُ مسلہٕ، فلٲنۍ جایہِ چھُ تتہِ"، بہرحال یہِ گوٚو اتھ ونان گفتٲری۔ بیٛاکھ گوٚو رفتاری یا عملی۔ مثال، عملی۔ اکھ موج چھِ نماز پران، اکھ لۄکُٹ کورِ بچہِ ہنا چھُ وٕچھان ماجہِ نماز پران، یہِ چھُنہٕ أمِس ونان ژٕ پر نماز۔ یہِ موج کران تہِ کران، کوٗر تہِ چھا، سُہ لۄکُٹ بچہِ ہا، سۄ تہِ پران نماز۔ تٔمِس چھَنہٕ پتہ آسان کران کیٛاہ چھِ، مگر یہِ چھُ وٕچھان یہِ کیٛاہ چھُ کران، یہِ تہِ کران تی۔ مول آسان نماز پران، لۄکُٹ بچہِ آسان، سُہ تہِ آسان سجدٕ دِوان، سُہ تہِ آسان رکوع کران۔ یعنی اتھ ونان عملی تربیت۔ یہِ کیٛاہ سا مول کرِ، یہِ کیٛاہ سا موج کرِ، تہِ آسان بچہِ تہِ کران بۄنہٕ کنٮ۪تھ۔ یہِ چھُنہٕ أمِس مول موج زبانہِ سۭتۍ ونان کِہیٖنۍ، یہِ یی کران چھُ، تہِ چھُ کران ہُہ تہِ۔ خدا نخواستہ کُنہِ ساتن چھِ مول موج بدکلٲمی کران، بچہِ تہِ چھِ یاد تھاوان یِم بدکلٲمی۔ یِم تمام کہِ انسان گوٚژھ کوٗشِش کرُن امہِ نِش کہِ بچس گوٚژھ نہٕ یہِ یاد روزُن کینٛہہ، یہِ گرس منٛز اکھ مثلاً مول موج پانہٕ ؤنۍ۔ توے چھِ دپان واریاہ یِم زن جان ٲسۍ، ییٚلہِ سا تِمن گرس منٛز مُشکِل اوس پیش یِوان، تِم ٲسۍ ونان أمِس بچس، "نیر سا تام سا نٮ۪بر۔" تِم ییٚلہِ نٮ۪بر ٲسۍ نیران، پتہٕ ٲسۍ تِم پانہٕ ؤنۍ کیٛاہ آسہِ تِمن کرُن۔ پتہٕ ییٚلہِ اورٕ ٲسۍ واپس یِوان، یعنی جنگ جنگ ٲسۍ کران، "ہے نہ، ژٕ اوسُے میون مانان، ہے میون مانان۔" مگر بچس ٲسۍ برونٛٹھ کنہِ ٲسۍ نہٕ کران کِہیٖنۍ، کیٛازِ تِم ٲسۍ دپان أمِس پیٚیہِ اثر۔ اتھ ونان اثر عملی۔ چون بچہِ چھُ جلدی یاد رٹان، بچس چھِ لگان پتہ مےٚ کیٛاہ چھُ کرُن۔ دپان اکھ بہتریٖن اکھ مثال چھِ، یُس مثالہِ منٛز سمجھاوان چھُس، یہِ اوس اکھ جوان اکھ، أمِس ٲس موج بُڈٕ گٔمٕژ، سۄ ٲس واریاہ بُڈٕ۔ خانٛدر اوسُن کوٚرمُت، پانس تہِ اوسُس بچہِ، سُہ اوسُس 16 وُہُر یا 17 وُہُر اوسُس سُہ بچہِ۔ دپان أمِس ووٚن خانٛدارنہِ، دوٚپنس، "ہتا یہِ چٲنۍ موج کیٛاہ با چھِ بُڈٕ، بہٕ نہ ہٮ۪کہٕ نہٕ گرِ تھٲیِتھ یہِ کِہیٖنۍ نہٕ، لہذا گٔے کرٕنۍ کٲم، یہِ گٔے تُلٕنۍ، یہِ گٔے ترٛاوٕنۍ جنگلس منٛز۔" أمۍ نیٚچی ووٚن، دوٚپنس، "ہتا بہرحال، وۄنۍ چھُ مےٚ تیٚلہِ چون حُکُم مانُن، وۄنۍ کیٛاہ کرٕ، بہٕ تہِ آوُس تنگ، یہِ چھُنہٕ وۄنۍ یورُک سیوٚد بوزان تہِ کِہیٖنۍ، أمِس چھُ پٮ۪وان ژورِ لٹہِ وَنُن، 100 لٹہِ وَنُن۔ أمِس چھِ کَن وۄنۍ، أمِس چھُ گۄبٮ۪ر گوٚمُت۔ یہِ چھُ ہٮ۪کان وٕچھِتھ تہِ کِہیٖنۍ، أمِس پٮ۪وان وۄنۍ وَتھ ہاوٕنۍ۔ یہِ چھُ پٮ۪وان تھوٚد تُلٕنۍ۔ بہرحال چھِ یِم چیٖز یِوان أکِس بُڈَس یِم پیش، یِم یِن سارنٕے، یِوان تہِ چھِ۔ بہرحال گوٚو سخت، بَڑٕ سخت گوٚو أمِس یہِ موج گَرَس منٛز تھاوٕنۍ۔ أمۍ کٔر کٲم، دوٚپُس، "چلو ٹھیٖک چھُ، پَگاہ نِمون، ترٛاوون أکِس جنٛگلَس منٛز۔" اَتہِ تُجِن اَکھ کَملہِ ہنا اَکھ سۭتۍ، اَکھ یۄس پرٛٲنۍ کَمل ٲس، سۄ تُجِن سۭتۍ، دوٚپُن، "وۄنۍ یِمَن یہِ موج پَگاہ گَرٕ منٛز کَڑان، ترٛاوان بہٕ اَتہِ یَتھ جنٛگلَس منٛز۔" مگر أمِس اوس یہِ لۄکُٹ بَچہِ۔ دوٚپنَس، "ہے بابا، یہِ کوٚت چھِ یہِ نانۍ میٛٲنۍ نِوان؟ یہِ کوٚت چھِ یہِ نِوان؟" دوٚپنَس، "گوٚبرا، ییٚلہِ یہِ بُجَر چھُ گژھان، ییٚلہِ بُڈٕ چھُ گژھان، چاہے مول ٲسِن یا موج ٲسِن، یہِ چھُ پٮ۪وان أکِس جان جایہِ سوزُن۔" دوٚپنَس، "کھو بابا، مےٚ تہِ وَن تہٕ بہٕ تہِ ہا گژھٕ، وَلہٕ بہٕ تہِ یِمہٕ ژےٚ سۭتۍ۔" بہرحال موننَس نہٕ کِہیٖنۍ، بہٕ تہِ وٕچھے جان جایا چھا کَتٮ۪ن چھُ اَکھ۔ تُلُن یہِ کَملہِ پیٖنٛتٮ۪ن سۭتۍ نیوٗن، واتنووُن أکِس جنٛگلَس منٛز۔ شام ہیوٚتُن واتُن، تھٲوٕن موج، دوٚپنَس، "موجی، ژٕ روز یَتھ جایہِ، ژٕ روز یَتھ جایہِ تہٕ ژےٚ چھُے وۄنۍ ییٚتی روزُن۔" تہٕ بہرحال یہِ چھُ زانان کہِ یہِ اَکھ نیٚچوٗ، اَتہِ چھُ رامہٕ ہوٗنۍ، اَتہِ چھُ بہرحال جنٛگلی ہوٗنۍ، اَتہِ چھِ دٔرِنٛدٕ، یِم ہٮ۪کَن أمِس کھٮ۪تھ تہِ۔ مگر یہِ لۄکُٹ بَچہِ یہِ چھُ وٕچھان، یہِ بابہٕ کیٛاہ چھُ کَران۔ اَتہِ تُج ترٛٲونَس پٮ۪ٹھٕ کَمل۔ دوٚپنَس، "بابا، یِہوٚے چھا سۄ نیک جاے؟" دوٚپنَس، "آ، یِہوٚے چھِ سۄ جاے، ییٚلہِ بُڈٕ چھُ گژھان۔" بس ترٛووُن أمِس، ووٚتھ درٛاے واپس۔ مگر أمۍ ماجہِ ووٚن أمِس پنٛنِس گوٚبرَس، دوٚپنَس، "ہتا گوٚبرا، جلدی گژھ، وۄنۍ ہیوٚتنَے اَنہِ گَٹہٕ گژھُن، کیٛازِ یِنہٕ رامہٕ ہوٗنۍ اورٕ، یِنہٕ پَتہٕ شامٕکۍ یِم رٲتھ کیُتھ یِم زَن حیوان چھِ، دٔرِنٛدٕ چھِ، یِم کھٮ۪نَے۔ میون دُعا چھُ یِہوٚے، ژٕ گوٚژھکھ صحیح سلامت اور گَرٕ واتُن۔" وَلو یہِ موج تھٲوٕن کَتہِ؟ جنٛگلَس منٛز۔ موج کَران اَتٮ۪ن تہِ دُعا۔ دوٚپنَس، "گوٚبرا، اگر میٛانہِ دوٗر روزنہٕ سۭتۍ ژےٚ آرام میلی، بہٕ اوسُس بچپن پٮ۪ٹھَے دَپان ژےٚ گوٚژھُے آرام مِلُن۔ وَلو بہٕ اوسُس سختی منٛز آسان۔ وَلہٕ اگر میٛانہِ دوٗر روزنہٕ سۭتۍ ییٚتھۍ جنٛگلَس منٛزٕے ژےٚ آرام میلی، وَلہٕ کَرٕ بہٕ برداش۔ مےٚ یوٗت برداش کوٚر، وۄنۍ کَرٕ بہٕ یہِ تہِ برداش۔ نیر سا، گژھ گوٚبرٕ، نیر، بہٕ کَرَے دُعا ییٖتِس کالَس ژٕ گَرٕ واتَکھ۔" بس میٛانیو عزیٖزو، دَپان، یہِ چھُ کینٛہہ قدمٕے اوکُن پَکان۔ یہِ لۄکُٹ بَچہِ چھُ وَنان، "ہے، مےٚ گوٚو اَکھ چیٖز مٔشِتھ۔" دوٚپنَس، "ہے بابا، بہٕ یِمَے جلدی جلدی۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "مےٚ چھِ أمِس نانہِ خۄدا حافظی کَرنَے، بہٕ کَرٕ أمِس خۄدا حافظی۔" دَپان، یہِ گوٚو جلدی جلدی، آو یہِ اورٕ، یۄس أمِس کَمل ٲس، أمۍ کٔرۍ أمِس زٕ حِصہٕ، زٕ ٹُکرٕ اَتھ، تہٕ اَکھ ٹُکرٕ تُلُن پانَس سۭتۍ سۭتی، آو واپَس۔ مگر أمۍ ووٚن نہٕ مٲلِس، مےٚ کیٛاہ چھُ اَتھَس منٛز۔ سُہ رٲتھ، وۄنۍ اوسُس بہٕ اَمہِ گۄڈٕ گژھُن۔ وۄنۍ ییٚمہِ ساتہٕ گَرٕ وٲتۍ، یہِ خانٛدارٮ۪ن چھَس وَنان، "وۄنۍ وَن تہٕ مےٚ کہِ کیٛاہ کوٚرُتھ تٔمِس ماجہِ کیٛاہ؟" دوٚپُن، "سُہ ہا تھٲو مےٚ جنٛگلَس منٛز جان جایہِ، تہٕ بیٛاکھ تہِ تھٲومَس کَملہِ ہنا تہِ۔" مگر یُس یہِ جوان، یہِ لۄکُٹ بَچہِ، یُس شُر اوس یہِ، تہٕ یہِ ژاو ڈایریکٹلی کَمرَس منٛز۔ أمۍ دوٚپنَس، "یہِ نِکہٕ کیٛازِ ژاو اَسہِ کَمرَس منٛز؟ تَلہ خٲرٕے چھا یہِ اَسہِ برونٛٹھ کَنہِ اوس آسان؟" تہٕ یہِ مول چھُ لَتے قدم تُلان تہٕ مُژراوان چھُ دروازٕ۔ ییٚلہِ دروازٕ چھُ مُژراوان، اَتہِ وٕچھُن اَکھ عجیٖب تہٕ غریٖب چیٖزا اَکھ۔ کیٛاہ سا وٕچھُن؟ وٕچھُن، یۄس اَمہِ ماجہِ کمل ٲس تھٲومٕژ، یہِ ہسا أمِس نٮ۪صٕف کمل ہٮ۪تھ آمُت اورٕ، واپس أنمٕژ تورٕ۔ تہٕ وۄنۍ یژھان اَتھ کملہِ تہِ زٕ حِصہٕ کَرُن، اَتھ کملہِ تہِ یژھان زٕ حِصہٕ کَرُن۔ دوٚپنَس، "گوٚبرا، ژٕ کیٛاہ کران؟ مےٚ تھٲوے ماجہِ، یہِ اوس زیادٕ کھۄتہٕ زیادٕ اوس مےٚ، مےٚ کوٗتاہ اوس تٔمِس تھوٚمُت؟ یِہوٚے کملہِ پیوٗنٛت ہنا، سۄ کیٛاہ وَلہِ پانَس؟ تہٕ ژےٚ چھُتھ اوٚنمُت نٮ۪صٕف تٔمِس یوٗرۍ۔" دوٚپنَس، "بابا، یَتھ دِکھا مےٚ زٕ حِصہٕ کٔرِتھ، مگر برابر برابر کٔرۍزٮ۪س۔" تہٕ دوٚپنَس، "گوٚبرا، مےٚ وَن، ژےٚ کیٛاہ چھُ کَرُن؟" دوٚپنَس، "ژٕ دِ مےٚ یَتھ ژٔٹِتھ۔" دَپان، تٔمۍ دیُت تٔمِس یہِ ژٔٹِتھ، زٕ حِصہٕ کٔرۍنَس۔ دوٚپنَس، "وۄنۍ کَر اَتھ تَہہ۔" تَہہ کوٚرُن۔ دوٚپنَس، "ماجہِ کَر آلو۔" دَپان، موج بُلٲوٕن، یۄس أمِس خانٛدارِ أمِس جوانَس ٲس، سۄ أنٕن بُلٲوِتھ۔ دَپان، ییٚمہِ ساتَن أنٕن بُلٲوِتھ، تہٕ اَتے ووٚنُن أمۍ بَچَن أمِس ماجہِ، دوٚپنَس، "موجی، یہِ تھٲیزٮ۪ن صندوٗقَس منٛز، یِنہٕ یہِ رایہِ۔" دوٚپنَس، "گوٚبرا، کیٛازِ؟ یہِ چھِ پرٛٲنۍ اَکھ کمل اَکھ۔" دوٚپنَس، "تِکیٛازِ ییٚمہِ ساتہٕ بہٕ جوان گژھٕ، تُہۍ گٔژھِو دۄنوَے بُڈٕ۔ ییٚمہِ ساتہٕ بہٕ جوان گژھٕ، تُہۍ گٔژھِو دۄنوَے بُڈٕ۔ بہٕ تہِ سوزو تۄہہِ أتھۍ جان جایہِ، یہِ اَکھ ٹُکرٕ تھاوَے ژےٚ پٮ۪ٹھٕ، یہِ اَکھ ٹُکرٕ تھاوٕ۔" دَپان، ییٚمہِ ساتَن أمۍ ووٚن، دَپان، دۄنوَے چھِ وَدان زارٕ زارٕ۔ أمہِ خانٛدارنہِ ووٚننَس، دوٚپنَس، "اَسہِ ہا چھَنہٕ موج تور سوٗزمٕژ، بلکہِ اَسہِ چھُ پننُے پان تور سوٗزمُت۔ اَسہِ چھُ پننُے پان تور سوٗزمُت۔ تِکیٛازِ موج تور سوزٕنۍ مُراد گوٚو، اَسہِ چھُ پنُن پان سوٗزمُت، کیٛازِ بچن چھُ یاد روٚٹمُت۔" أمۍ کٔر یِہوٚے تربیتِ عملی گوٚو یِہوٚے۔ یہِ کٲم ژٕ کرکھ، تی چھُے بچہِ تہِ وٕچھان، تی چھُ سُہ کران۔ وقت مۄکلیو میانیو عزیٖزو، واللہ۔ بس، تربیت گٔژھ آسٕنۍ تِژھ کہِ در راہِ خدا دِ خرچاو، بچس گٔژھ پتہ لگٕنۍ، یہِ چھُ خرچان در راہِ خدا۔ أمِس برونٛٹھ کنہِ پر مٲلِس ماجہِ فاتی، یہِ تھایہِ یاد، میون مول اوس پننِس مٲلِس ماجہِ فاتی پران، مےٚ تہِ پزِ پننِس مٲلِس ماجہِ فاتی پرُن۔ اگر مٲلِس ماجہِ خٲطرٕ ژٕ کانٛہہ نیک کٲم کرکھ، بچس گوٚژھ یاد روزُن، میون مول اوس مےٚ ہیٚچھناوان یی، میانیو عزیزو، اتھ ونان تربیت عملی تہٕ تربیت گفتاری۔ اثر چھِ سٮ۪ٹھاہ تھاوان۔ وقت روٗدُم کم، تہٕ لہذا ییٚتہِ چھُس اختتام کران۔ بس میانیو عزیزو، واللہ کوٗتاہ ضروٗری چھِ تربیتس منٛز کہِ توجہ تھاوُن، تاکہِ اگر اسہِ کانٛہہ کٲم انجام چھِ دِنۍ، زٲنۍ زِ یہِ چھِ پننہِ خٲطرٕ أسۍ انجام دِوان، کیازِ اولاد چھِ تی کران۔ یہِ چھُ خۄداے سُنٛدُے قول کہِ اگر کانٛہہ کٲم انجام دِیہِ، تٔمِس چھُ تیُتھُے اجر تہِ مِلان۔ هل جزاء الإحسان إلا الإحسان۔ پروردگار عالمس کُن کرو دعا۔ پروردگارا، بحق محمد آل محمد، یہِ سٲنۍ عبادت تھاو قبوٗل۔ پروردگارا، بحق محمد آل محمد، خدایا، اسہِ دِ صحیح تربیت کرنُک توفیق۔ پروردگارا، بحق محمد آل محمد، خداوندا، سانٮ۪ن گُناہن کر گُزران۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد.